العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا، بأحمد، وفي الأراضين بأبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد وعجل فرجه. الذي كان معراج سفره والبراق مركبه، وكان قاب قوسين أو أدنى مقامه، وقال: كنت نبيا وآدم بين الماء والطين. ثم الصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. سيما الإمام المنتظر الحجة ابن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال رسول الله صلى الله عليه وآله وسلم: إن لقتل الحسين حرارة في قلوب المؤمنين لا تبرد أبدا. ہدیہ شہدائے کربلا علیہم السلام، آواز بلند صلوات. اللهم صل على محمد وآل محمد وعجل فرجهم. خداوند تبارک و تعالیٰ سُنٛد شکر و ثنا، حمد و ثنا، ییٚمۍ خلاقِ کائناتن یتھ شبس منٛز تہِ توفیق دیُت درسگاہ سید الشہداء علیہ الصلوۃ والسلامس منٛز حاضر سپننُک۔ انشاءاللہ یہِ کینٛژھا وُنیُک تام بوٗز پوٚر، ییٚمہِ یوکُن بوزو پرو، سُہ صحیح معنان منٛز سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کرِ عطا۔ آمین۔ اسہِ سارنٕے کرِ با عزاداران سید الشہداء علیہ السلام محشور۔ آمین۔ سانن گۄنہن کرِ گُذران۔ آمین۔ اسہِ سارنٕے کرِ عاقبت بہ ایمان عطا۔ آمین۔ سانن بیمارن بخشِ شفا۔ آمین۔ عالم اسلامس کرِ فتح و نصرت کامیابی عطا۔ آمین۔ امام زمانس کر اذن فرج عطا۔ آمین۔ امام زمانس تھاو اسہِ نِش راضی و خوشنود۔ آمین۔ ببرکت صلوات بر محمد و آل محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. موضوع عشرٕ یُس راتھ یتھ حدس تام واتنو کہ انقلاب سید الشہداء علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ علل تہٕ اسباب وٕچھان چھِ، یِم پیغام نَیہِ سرٕ زِندٕ کرنس، تِمو منٛز چھُ اکھ پیغام تہٕ اکھ علل تہٕ سبب خود سید الشہداء علیہ الصلوۃ والسلام بیان کران کہ بہٕ درٛاس پننِس بٔڑۍ باب سٕنٛدِس اُمتس اصلاح کرنہِ، بیٚیہِ سیرت امیر المؤمنین علی ابن ابی طالب علیہما السلامس پٮ۪ٹھ پکنہِ۔ امہِ عنوان پکُن تتھ پٮ۪ٹھ احیا کرُن، یعنی یہِ سیرت ٲس یِوان دفناونہٕ، مٔشراونہٕ۔ دوٚیِم وجہ چھُ سید الشہداء علیہ الصلوۃ والسلام پتہٕ بیان کران کہ مثلی لا یبایع مثلہ، کہ مےٚ آیہِ تمہِ چیٖزُک تقاضہٕ کرنہٕ یُس نہٕ ممکن چھُ کٲنٛسہِ ولی خدایس، حجت خدایس، حتیٰ غیر معصومیٖنن منٛز تہِ، یِم موحد آسن، ایمان بہ خدا و رسول آسٮ۪کھ صلی اللہ علیہ وآلہ وسلم، تِم تہِ ہٮ۪کن نہٕ یہِ چیٖز قبوٗل کٔرِتھ کینٛہہ۔ اشارٕ کوٚر اتھ کُن کہِ سیرت امیر المومنین کتھ کتھ جایہِ ہٮ۪کو أسۍ ؤنِتھ، یہِ سیرت چھا أسۍ اپناوان کِنہٕ نہ۔ تہٕ یہِ سیٖرت چھا پٔزۍ پٲٹھۍ سانٮ۪ن معاشرن منٛز تہٕ سانٮ۪ن گرن منٛز احیا گٔژھِتھ کِنہٕ نہ؟ یہِ دوٚیِم جملہٕ یُس سید الشہداء علیہ الصلوۃ والسلام وجہ چھُ فرماوان کہِ مثلی لا یبایع مثلہ، کہِ مےٚ ہیوٗ نہ فقط حسین علیہ السلام بلکہ حسینی ہیٚکہِ نہٕ یزیدی سٕنٛز بیعت کٔرِتھ کینٛہہ۔ ییٚمہِ ساتہٕ نظر اتھ جملس چھِ أسۍ تراوان، بیٚیہِ یی سُے موضوع یُس ہر زمانہٕ منٛز گرامر استعمال گژھان چھُ۔ ترٛےٚ زمانہٕ چھِس آسان، یا چھُ پاسٹ، یا چھُ پریزنٹ، یا چھُ فیوچر۔ یُس یہِ جملہٕ سید الشہداء علیہ السلام استعمال کران چھُ پننہِ زبانہِ مبارکس پٮ۪ٹھ، مثلی لا یبایع، یبایع یعنی امام عالی مقام چھُ اتٮ۪ن پریزنٹُک جملہٕ استعمال کران، یتھ عربی گرامرس منٛز چھِ ونان مضارع۔ باقین زبانن منٛز چھُ، اردو ٲسِن، انگلش، پریزنٹ ییٚمہِ ساتہٕ ووٚن، حال ووٚن، یعنی یہِ چھُ یِہوٚے پریزنٹ زمان حٲضِر، اتھ منٛز چھُنہٕ آیندٕ شٲمِل گژھان۔ أسۍ چھِ اردوَس منٛز کتھ کران، پننہِ زبانہِ منٛز کتھ کران، ییٚمہِ ساتہٕ آیندُک آسہِ ونُن، امہِ ساتہٕ چھُ الگ اکھ جملہٕ تہٕ الگ اکھ لفظ أسۍ استعمال کران۔ مگر عربی زبان چھُ یہِ خصوٗصیت، فارسیَس منٛز تہِ چھُ لبنہٕ یِوان، ییٚمہِ ساتہٕ مضارع ووٚنُکھ، یہِ لفظ مضارع چھُ ہم حاضر زمانس رٹان، ہم آیند کِس زمانس پٮ۪ٹھ تہِ۔ یعنی ییٚمہِ ساتہٕ سید الشہداء علیہ السلام فرمٲیش کرِ کہِ مثلی لا یبایع مثلہ، یعنی اکھ گژھِ یتھ زمانس منٛز یتھ منٛز بہٕ وٕنکیٚس حاضر چھُس بظاہر طور، لا یبایع، یہِ بیعت گژھِ نہٕ، نہ فقط 61 ہجری منٛز بلکہ آیندٕ زمانن منٛز تہِ ہیٚکہِ نہٕ یہِ بیعت پٔکِتھ کینٛہہ۔ خود سید الشہداء علیہ السلامٕے چھُ امہِ جملہٕ سۭتۍ، نورانی کلمات سۭتۍ یہِ واضح کران، یعنی یُس یہِ انقلاب چھُ، یہِ چھُنہٕ مخصوٗص اکہِ زمانُک، بلکہ امچہِ پرٛوٕ، امچہِ کرن، امیُک اثر روزِ تا قیام قیامت۔ یُس چیٖز أسۍ وٕچھو، یُس اکھ سوال اتھ منٛز پٲدٕ چھُ گژھان کہِ جناب، یُس یہِ انقلابا تُہۍ ونان چھِو، پیغام چھِو ونان، امیُک مخاطب کم چھُ؟ امیُک مخاطب چھا فقط عزادار؟ امیُک مخاطب چھا فقط شیعیان حیدر کرار؟ امیُک مخاطب چھا فقط تِم یِم ولایت امیر المؤمنین علیہ الصلوۃ والسلامس پٮ۪ٹھ چھِ ایمان تھٲیِتھ، کِنہٕ امیُک مخاطب چھِ تِم یِم امہِ ساتہٕ مدینس منٛز ٲسۍ، اتھ ولید سٕنٛدِس دربارس منٛز حٲضِر ٲسۍ، یا یِم امامس سۭتۍ اصحاب موجود ٲسۍ؟ کیازِ امام چھُ اتٮ۪ن یہِ چیٖزا جملہ یِمن درمیان فرماوان۔ کِنہٕ یہِ چھُ تِمن تام تہِ، ییٚتٮ۪ن وۄنۍ امام علیہ السلام ووت، مکس منٛز ووت، مکہٕ پٮ۪ٹھ ووت کربلا، اوٚتُے تام چھُ محدوٗد۔ اگر امہِ نٮ۪بر سوال کروس، اگر شیعن منٛز چھُ مخاطب، آیا فقط عموٗمی مسلمانٕے یوت چھا مخاطب، یِم أمۍ سٕنٛدِس بٔڑِ بابس پٮ۪ٹھ ایمان انان چھِ، خاتم النبیین زانان چھِس؟ کِنہٕ امہِ نٮ۪بر تہِ چھُ یہِ دٲیرٕ بڑان، محدوٗد چھُنہٕ کینٛہہ؟ وۄنۍ ییٚمہِ ساتہٕ تُہۍ اتھ سوالس لٲگِو جواب ژھانٛڈنہِ، تُہۍ وٕچھِو ذاتِ سید الشہداء علیہ السلام، یعنی یُس مبدأ چھُ، یُس شروٗعات چھُ کران، ییٚمہِ سٕنٛدِ وجوٗدِ نازنیٖن منٛز یہِ انقلابُک یہِ ناگ آگُر لبان چھُ، امہِ پتہٕ یہِ جٲری گژھان چھُ، یہِ وٕچھِوُن تُہۍ، تُہۍ کمہِ عنوان چھُو أمِس نظر کران؟ یعنی سُے بحث یہِ بیٚیہِ، یُس حدیث غدیرُک مسئلہٕ چھُ، من کنت مولاه فهذا، یعنی یۄس نظر تُہۍ کران چھِو پیغمبر نازنین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس، تمے عنوان پٔکۍ تِم لوٗکھ یِمو نظر کٔر پتہٕ امیر المومنین علیہ الصلوۃ والسلام۔ یِمو مولا تہٕ ولی زون، حجت خدا زون، تِمو زون پتہٕ امیر المومنین تہِ تمے عنوان ولی۔ سُے بحث چھُ ییٚتٮ۪ن علماء فرماوان، ییٚمہِ ساتہٕ تُہۍ بحث کٔرِو، مخاطب کم چھُ؟ مخاطب چھا شیعہ، مخاطب چھا مسلمان، مخاطب چھا تمام انسان، مخاطب چھا مکہ و مدینہ، مخاطب چھا کوفی، مخاطب چھا فقط یہِ یزیدی حکومت، کِنہٕ مخاطب چھُ کُل انسان؟ مگر نظر ییٚمہِ ساتہٕ تُہۍ وٕچھِو، نظر وجود نازنین سید الشہداء علیہ السلامس کمہِ عنوان چھُو تُہۍ نظر کران؟ اگر یہِ زانان چھُون، یہِ اوس اکھ فرزند رسول یُس مدینس منٛز زندگی اوس گُزاران، یعنی یہِ اوس مدینُک اکھ بادشاہ۔ اگر امہِ نظرِ نظر کٔرِوس، تیٚلہِ چھُ یہِ پیغام فقط مدینہ کٮ۪ن روزن والٮ۪ن خٲطرٕ۔ اگر دٔپِو، نہ حض جناب، چونکہ امامن کٔر ہجرت مکس کُن، امہِ پتہٕ مکہ پٮ۪ٹھ ووت کربلا، لہذا یپٲرۍ یپٲرۍ امام عالی مقام علیہ السلام درٛاے، یِمن سۭتۍ خطاب کوٚرُکھ، خطبات دِتِکھ، تِمن تام چھُ یہِ پیغام جٲری گژھان۔ اگر پووا ہیوٚرُے پہن کھسوس، دپوس نہ، سید الشہداء علیہ السلام، امہِ علاوٕ کہِ یہِ چھُ نواسے رسول اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھُ فرزند امیر المومنین علیہ الصلوۃ والسلام، یہِ چھُ امام، یہِ چھُ حجت خدا۔ یہِ امام اگر زون اتھ معناہس منٛز فقط، یہِ ہسا چھُ تِمنٕے ہُنٛد امام یِم أمِس امام قبول کران چھِ، تیٚلہِ چھُ مخاطب تِمے یٲتۍ یِم أمِس پٮ۪ٹھ، ولایتس پٮ۪ٹھ، امامتس پٮ۪ٹھ یقین تھاوان چھِ۔ پتہٕ چھُ فرمٲیش کران، نہ، اگر تُہۍ وٕچھِو، نہ، امامس سۄے تعریف کٔرِو یُس امام پانہٕ تعریف چھُ کران۔ امام یعنی مرکز کائنات، امام یعنی جانشین رسول اکرم جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اگر امہِ عنوانہٕ نظر کروس، یہِ چھُ سۄے حدیث غدیرُک اکھ سلسلہٕ برونٛہہ پکان، من کنت مولاہ فہذا علی مولاہُک اکھ زنجیر ہُنٛد اکھ سُہ گِرہ چھُ، یُس وٕنکیٚس تتھ مقامس پٮ۪ٹھ چھُ، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن بامر پروردگار عالم اعلان کوٚرمُت چھُ۔ اگر یہِ نظر کروس، یہِ چھُنہٕ فقط اکھ شخص کینٛہہ، یہِ چھُنہٕ فقط فرزند حضرت زہرا علیہ السلام کینٛہہ، یہِ چھُنہٕ نواسے رسول صلی اللہ علیہ وآلہ وسلم کینٛہہ، یہِ چھُنہٕ فقط شیعن ہُنٛد امام کینٛہہ، یہِ چھُنہٕ تِمن 12 امامن منٛز یِمن اکھ خاص جماعت چھِ مانان بس۔ نہ، اگر امہِ عنوانہٕ یہِ حدیث غدیر مد نظر تھٲیِتھ، انی تارککم الثقلین مد نظر تھٲیِتھ، یِم تمام چیٖز، حدیث منزلت مد نظر تھٲیِتھ، حدیث سفینۃ نوح مد نظر تھٲیِتھ، یِم تمام چیٖز گژھن واضح۔ یعنی یہِ چھُ تٔتھۍ مقامس پٮ۪ٹھ، تٔتھۍ مرتبس پٮ۪ٹھ، یتھ پٮ۪ٹھ منصوب تہٕ مبعوث اوس کرنہٕ آمُت جناب خاتم النبیین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ جانشین؟ فرق چھِ یِژٕے، ہُہ چھُ پیغمبر، ہُہ چھُ نبی، ہُہ چھُ سید الانبیاء، خاتم النبیین۔ یہِ نبوتُک سلسلہٕ چھُنہٕ، یہِ چھُنہٕ نبی، غیر از نبی یِم تہِ مقامات چھِ، تِمن مقامن منٛز چھِ یِم جانشین شامل، چونکہ امہِ پتہٕ چھُ ولایتُک سلسلہٕ۔ علماء چھِ فرماوان، اگر یہِ نظر کروس، یہِ ہسا چھُ جانشین پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ خوب، یہِ جانشین ییٚمہِ ساتہٕ گوٚو، تمام ذمہ دٲری چھس تِمے، یتھ یتھ حدس تام پیغمبر نازنین پیغمبری ہُنٛد حق تہٕ ولایت تھاوان چھُ، یوٚتن تام حکومت چھس تہٕ یتھ زمانس تام پیغمبر سٕنٛز پیغمبری چھِ، یوٚتن تام أمۍ سٕنٛز اُمت چھِ، یِمن خٲطرٕ مبعوث کرنہٕ آمُت چھُ۔ ییٚمہِ ساتہٕ وۄنۍ وجوٗد نازنین پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نظر کرو، گوٚو قرآن چھُ ونان، یہِ کُس پیغمبر؟ اہن سا، یہِ چھُ ٲخری پیغمبر۔ کمن ہُنٛد؟ أمِس چھُ اکھ اُمت، یہِ محشوٗر چھُ اُمت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اگر یِژٕے نظر کروس، گوٚو یہِ چھُ تمام تِمن انساننٕے یوت خٲطرٕ پیغام تہٕ تمام تِمن انسانن ہُنٛدُے یوت نبی، یِم أمۍ سٕنٛدِ اُمتی چھِ، یِم أمۍ سٕنٛدِس نبوتس پٮ۪ٹھ اقرار کرن۔ اگر یِہوٚے نظر کروس، یہِ ہسا چھُ ٲخری پیغمبر مُسلمانن ہُنٛد، یہِ چھُ صاحب اعجاز چھُ، صاحب شریعت چھُ، أمۍ سٕنٛز شریعت چھِ لاگوٗ تا قیام قیامت۔ مگر قرآنس ییٚمہِ ساتہٕ ونو، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، قرآن کیٛاہ تۄہہِ متعلق ونان؟ اکھ چھُ پانہٕ تفسیٖر کران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بہٕ کیٛازِ آس مبعوث کرنہٕ، بہٕ کَمہِ خٲطرٕ آس مبعوث کرنہٕ۔ بیٛاکھ چھُ خود قرآن، یُس اعجاز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ، یہِ چھُ اعلان کران۔ اعلان کِتھ کٔنۍ چھُ کران؟ وما ارسلناک الا رحمۃ للعالمین۔ یہِ پیغمبر سوٗز نہٕ اَسہِ مگر رحمت بٔنِتھ مُسلمانن خٲطرٕ نہٕ کینٛہہ، مکہ کٮ۪ن خٲطرٕ نہٕ کینٛہہ، مدیٖنہٕ کٮ۪ن خٲطرٕ نہٕ کینٛہہ، جزیرۃ العرب کٮ۪ن خٲطرٕ یوت نہٕ کینٛہہ، تِمنٕے یوت خٲطرٕ نہٕ یِم أمۍ سٕنٛدِس نبوتس پٮ۪ٹھ ایمان و اقرار کرن، بلکہِ عالمس یوت نہٕ کینٛہہ، دُنیاہسٕے یوت نہٕ کینٛہہ، بلکہِ عالمین، یعنی ییٖتیٛاہ تہِ کائناتس منٛز عالم چھُ، تِمن خٲطرٕ چھُ رحمت بٔنِتھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ عالمینن منٛز چھِ مُسلمان تہِ، غیر المُسلمان تہِ۔ عالمینن منٛز چھِ انسان تہِ۔ عالمینن منٛز چھِ مختلف مخلوقات تہِ۔ عالمس ییٚمہِ ساتہٕ نظر ترٛاوو، ییٚمہِ ساتہٕ عالمس تفسیٖر چھِ کران بعض روایت کہِ کُل عالم ییٚمہِ ساتہٕ گٔنٛزراوان چھِ بعض روایتو مُطابق، فرماوان چھُ امام، یتھ کائناتس منٛز چھِ یِتھی ہی 18,000 عالم۔ مختلف روایات چھِ عالمن متعلق۔ یہِ عالمین یعنی جمع، دۄیہِ کھۄتہٕ زیادٕ چھِ۔ یِم کۭتیاہ چھِ؟ وۄنۍ اگر یِہوٚے روایت ونو، 18,000 عالم یِتھی ہی، یُتھ یہِ دُنیا چھُ۔ گوٚو یِمن منٛز یہِ کینٛژھا چھُ، تِمن پٮ۪ٹھ چھُ حکوٗمت تہٕ ولایت تھاوان جناب محمد مصطفیٰ صلی اللہ علیہ۔ یِمن پٮ۪ٹھ چھُ رحمت بٔنِتھ آمُت پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم۔ گوٚو یہِ رحمت یُس وۄنۍ أمۍ سُنٛد جانشین مقرر گژھِ، یہِ حدیث غدیر مد نظر تھٲیِتھ، گوٚو یہِ امام، یہِ جانشین، یہِ ولی تہِ گژھِ یِمن تمام عالمن پٮ۪ٹھ آسُن حکوٗمت تہٕ ولایت۔ تیٚلہِ چھُنہٕ جانشین کینٛہہ۔ اگر دپنس نہ، تیٚلہِ گژھِ آسُن قید مقرر کٔرِتھ۔ یہِ وصی ہسا چھُ، مگر چھُ وصی فقط یِم أمۍ سٕنٛدۍ اقرار کرن وٲلۍ چھِ، ولایتٕکۍ مانن وٲلۍ چھِ، یا فقط آبٲدی منٛز روزن وٲلۍ چھِ، یا یِم مُسلمان چھِ، یا فقط انسان چھِ، بلکہِ قید چھُ کُلن، من کنت مولاه فهذا، یعنی ییٚمۍ سُنٛد بہٕ مولا چھُس۔ یہِ مولا کٕمن چھُ؟ یعنی انسانو کھۄتہٕ چھُ شعوٗر تھاوان حیوانات۔ ممکن چھُ کفار قریش ٲسۍ انکار کران، منکر گژھان۔ ییٚمہِ ساتہٕ صلح حدیبیہ چھُ نامہٕ لیکھان، یہِ نامہٕ اَمہِ پتہٕ دستخط چھُ لگاوان ٲخٕر امیر کائنات علیہ الصلوۃ والسلام، یہِ خط ہسا چھُ، یِم پوینٹ، یِم ایگریمنٹ اَسہِ کٔرۍ، یہِ ہسا چھُ از طرف خاتم النبیین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کفار چھِ أتی یِوان، یا علی، اَسہِ حظ چھُ یہِ منظوٗر سورُے، مگر توٚتن تام کروٕے نہٕ یتھ پٮ۪ٹھ دستخط، یوٚتن تام نہٕ یہِ محمد رسول اللہ ہٹٲوکھ، یہِ مٹاوکھ۔ اَسہِ چھُ محمد قبوٗل صلی اللہ علیہ وسلم، یہِ چھُ فرزند عبداللہ، یہِ چھُ عبدالمطلب سُنٛد زُر، مگر بے عنوان اَسہِ سورُے مار چھُ أتھۍ پٮ۪ٹھ، دارمدار چھُ أتھۍ پٮ۪ٹھ، لڑٲے چھِ أتھۍ پٮ۪ٹھ، نزاع چھُ أتھۍ پٮ۪ٹھ کہِ یہِ چھُ خۄداے سُنٛد، لہذا یہِ کٔرِو محو۔ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم چھُ فرمٲیش کران امیر المومنینس، یا علی، کیٛاہ چھُ ونان؟ یا رسول اللہ صلی اللہ علیہ، یِم حظ چھِ یِتھ کٔنۍ اورٕ بیان کران، یِتھ کٔنۍ چھُ ونان۔ دوٚپُس، اگر وٕنکیٚس اسلام اسہِ امہِ سۭتۍ پھۄلہِ، میٲنِس دیٖنس یٲری گژھِ، مٹاو میون ناو، مٹاو یہِ رسول اللہ صلی اللہ علیہ وسلم، لیکھُس فقط محمد ابن عبداللہ، یعنی سیرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ یعنی اگر میانہِ سۭتۍ دیٖنس امے ذٔریعہٕ فٲیدٕ واتہِ، میون ناو یی نہٕ ہٮ۪نہٕ کینٛہہ، میون لقب یی ژٹنہٕ، میون مقام یی محو کرنہٕ، کیازِ یِم چھِنہٕ یہِ قبوٗل کران کینٛہہ، یِمن چھُ اتھ مےٚ سۭتۍ مسلہٕ۔ یعنی یہِ چھُ سُہ بوٚڑ بار درس۔ أسۍ چھِنہ بعض جایَن چھُ اَسہِ یِہوٚے مسلہٕ گژھان۔ یعنی بہٕ چھُس مومن تہِ، بہٕ چھُس عزادار تہِ، بہٕ چھُس تمام قربٲنی تہِ کران، بہٕ چھُس أکِس کمیٹی منٛز تہِ، بہٕ چھُس فلٲحی کٲم تہِ کران، ؤری وادن خدمت۔ مگر ؤری واد پتہٕ أکِس چیٖزس پٮ۪ٹھ چھُس روشان، سٲرٕے خدمت ژھٕنان ضایع۔ کیٛاہ سا دٔلیٖل، کیٛاہ گوٚو؟ ہے، یِمو حظ ٲس مےٚ لیٹر سوٗزمٕژ، مگر اَتھ اوس نہٕ ڈاکٹر لیکھِتھ کینٛہہ، اَتھ اوس نہٕ حجت الاسلام لیکھِتھ کینٛہہ، اَتھ اوس نہٕ والمسلمین لیکھِتھ کینٛہہ، اَتھ اوس نہٕ آیت اللہ لیکھِتھ کینٛہہ، اَتھ اوس نہٕ الحاج لیکھِتھ کینٛہہ، اَتھ اوس نہٕ زوار لیکھِتھ۔ لہذا بہٕ چھُس أزکہِ پٮ۪ٹھ اَمہِ تنظیٖم منٛز، اَمہِ انجمن منٛز، اَمہِ کمیٹی منٛز، اَمہِ دفتر منٛز، اَمہِ سکوٗل منٛز استعفی دِوان۔ یعنی میٲنۍ یہِ خدمت ٲس توٚتن تام، یوٚتن تام یہِ مےٚ القابن کھالان پۄہر پۄہر۔ اَکہِ ؤری گژھِ اکھ القاب، دوٚیمہِ ؤری گژھِ اکھ القاب، اوٚتُے تام چھِ میٲنۍ حیثیت۔ یعنی انسان چھُ اتھ گرفتار بلاہس منٛز، یوٚتن تام مےٚ القاب چھُ، یوٚتن تام مےٚ عزت چھُ، یوٚتن تام مےٚ اکرام چھُ، توٚتن تام چھُس بہٕ دیٖنس خدمت کرنہٕ خٲطرٕ، توٚتُے تام چھُس بہٕ خدمت خلق کرنہٕ خٲطرٕ تیار۔ یان القابس منٛز کمی گٔے، مقامس منٛز کمی گٔے، پوسٹس منٛز کمی گٔے، ترقی منٛز کمی گٔے، بہٕ چھُس کران السلام علیکم، میانہِ طرفہٕ ٲسۍ نو سلام، یہِ گوٚو تۄہے، یا بناو الگ کمیٹی أتھۍ سۭتۍ، کیازِ مےٚ سا دِتُکھ نہٕ یہِ مقام کینٛہہ، بہٕ اوسُس ییٚمہِ مقام خٲطرٕ۔ خلاص، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرموو، یا علی، یہِ ژھٕنِو مِٹٲیِتھ اَتٮ۪ن، کیازِ اگر اَمہِ سۭتۍ سٲنۍ مِشن برونٛہہ پکہِ۔ یہِ ییٚمہِ ساتہٕ یہِ سیرت ٲس پکان، یعنی یہِ منکر ٲسۍ، مگر یِہوٚے پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ یِمو مکہ تہٕ مدینہ کیو گلیو منٛز اوس پکان، تاریخ چھِ گوٲہی دِوان، ییٚمہِ وتہِ ٲسۍ پیغمبر نازنین قدم تراوان، یِم کُلۍ ٲسۍ پانے جُکان، نمان احتراماً پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم۔ گاہے یِم جانور ٲسۍ روزان سایڈس۔ اَمہِ پتہٕ یُتھُے وٕچھان ٲسۍ، مُخاطب ٲسۍ گژھان، کیٛاہ دٔلیٖل؟ پیغمبر فرمٲیش کران، اگر نہٕ انسانس شعور چھُ، یہِ چھُ سون پیغمبر خداے سٕنٛدِ طرفہٕ، یہِ چھُ نبی خدا، مگر یِمن غیر جاندارن، یِمن حیواناتن، یِمن تُہۍ درندٕ ونان چھِو، یِمن تہِ چھُ یوٗتاہ شعور کہِ خالق کائناتن کُس چھُ سون نبی تہٕ پیغمبر بنومُت۔ مگر انسان کوٗتاہ گژھان؟ یتھ قرآن چھُس ونان، "کالانعام بل ہم اضل۔" اگر نہٕ اتھ انسانیتس رٲچھ کرِ، یہِ چھُ حیوانیت کِس درجس پٮ۪ٹھ، بلکہِ تمہِ کھۄتہٕ تہِ بدتر چھُ پتہٕ بنان۔ یُس بدتری أتی پتہٕ أتھۍ انقلاب سید الشہداہس منٛز لبنہٕ یِوان۔ مقام پیغمبر کتٮ۪ن چھُ یِوان؟ "وما ارسلناک الا رحمۃ لل۔" انسانٕے یوت نہٕ کینٛہہ، بلکہِ یِم تہِ مخلوقات چھِ، یِم چھِ زانان سون پیغمبر چھُ پیغمبر خدا حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ گوٚو جانشین تہِ چھُ، ولایت تہِ چھُ أتھۍ مرحلس پٮ۪ٹھ تھاوُن۔ آیت اللہ العظمیٰ جواد آملی حفظہ اللہ فرمٲیش کران، اگر یِہے نظر برابر کٔرِو، یہِ چھُ جانشین پیغمبر صلی اللہ علیہ وآلہ وسلم، تیٚلہِ چھُ یہِ پیغام عاشورہ، یہِ انقلاب سید الشہداء، امیُک مخاطب ہیٚکہِ نہٕ فقط شیعہ ٲسِتھ کینٛہہ، امیُک مخاطب ہیٚکہِ نہٕ فقط مسلمان ٲسِتھ کینٛہہ، امیُک مخاطب ہٮ۪کن نہٕ فقط عزادار ٲسِتھ کینٛہہ، امیُک مخاطب ہٮ۪کن نہٕ فقط انسانٕے یٲتۍ ٲسِتھ کینٛہہ، امیُک مخاطب ہٮ۪کن نہٕ فقط مکہ و مدینہ و کربلا ٲسِتھ کینٛہہ، بلکہِ مخاطب چھِ تمام تِم عالم یِمن عالمن پٮ۪ٹھ حکوٗمت چھُ کران سید الشہداء علیہ الصلوۃ والسلام۔ گویا یہِ پیغام چھُ وۄنۍ، یہِ چھُ جہٲنی پیغام، یہِ چھُ انسانیتس پیغام، یِمن یِمن ضروٗرت چھُ تہِ پیغام۔ وۄنۍ یہِ انسانیت ورٲے تہِ یہِ اعجاز ہو نہ کربلاہس منٛز، ییٚمہِ ساتہٕ انسانیت گِرے، انسانیت ختم گٔے، نواسے رسول جانشین پیغمبر تھووُکھ بے گور و کفن ڈولنٲوِتھ، آے نہٕ کینٛہہ، پنٕنۍ مۄردٕ کٔرِکھ دفن۔ تاریخ چھِ لیکھان، یِمے جانور آے، یِمے بے زبان آے، یِم ٲسۍ سایہِ کران بدن نازنین سیدو۔ یعنی کمہِ عنوان؟ یہِ زانان ٲسۍ، یہِ چھُ وٕنکیٚس وقتُک امام، یہِ چھُ حجت انسان، انسانیت نِش گِریمٕتۍ۔ تِم درٛاے پنُن مال و منال، تِمو پن سرہاے شہدا بٲگرٲومٕتۍ۔ کیٛاہ سا دٔلیٖل؟ اَسہِ چھُ جلدی واتُن کوفہٕ کِس دربارس منٛز، تاکہِ أسۍ کرو انعام حٲصِل۔ مگر بے زبان آے، ناو جانشین پیغمبر چھُ وٕنکیٚس یتھ حالتس منٛز، اَسہِ چھِ ذمہ دٲری کۄستان أمِس نسبت۔ أڑۍ ٲسۍ انان یِم پر تر کٔرِتھ آبس منٛز، امہِ پتہٕ ٲسۍ چھِرکاو کران۔ گوٚو یہِ عالم چھُ ہیٚچھناوان، یہِ اعجاز چھُ خود یہِ کربلا تہِ ہیٚچھناوان۔ شاید پرُس چھُ کوٚرمُت عرض، أمِس راتہٕ مۄغلِس متعلق چھُ امام علیہ السلام، امام صادق علیہ السلام فرمٲیش کران روایت کہِ یہِ راتہٕ مۄغل کیٛازِ چھُنہٕ دۄہس آسان نوٚن کینٛہہ، یہِ کیٛازِ چھُ راتسٕے نیران؟ روایت چھُ ونان، چونکہ یہِ ہسا چھُ سُہ جانور یُس کربلاہس منٛز روزِ عاشورہ موجود اوس۔ سورُے کربلُک ماردار چھُن وُچھمُت، لہذا أمۍ چھُ ترک کوٚرمُت دُنیا، یہِ چھُنہٕ دۄہلہِ نیران وۄنۍ دُنیاہس کینٛہہ۔ گوٚو جانورن تہِ چھُ یہِ شعوٗر کہِ نہ، انسانیت کیٛاہ چھُ، نبوت کیٛاہ چھُ، ہدایتُک سامان۔ مگر برعکس اگر نہٕ انسان انسانیتس پٮ۪ٹھ عمل کرِ، یہِ چھُ یِہنٛدِ کھۄتہٕ بدتر بنان۔ لہذا چھُ فرماوان، ییٚمہِ ساتہٕ تُہۍ یہِ سوال وۄنۍ کٔرِو، یہِ پیغام کوٚتن تام چھُ، مُخاطب کم چھُ؟ گوٚو مُخاطب چھُ تمام عالم، مُخاطب چھُ تمام عالمن منٛز موجودات۔ یہِ جہانی انقلاب چھُ۔ یہِ چھُنہٕ حسینی انقلاب فقط شیعن، سنین، انسانن، غیر مسلمانن، اہل کتابن۔ ہاں، ہر کانٛہہ چھُ پننہِ پننہِ درجہِ حسابہٕ یہِ انقلابُک پرٛوٕ تہٕ کِرنہٕ رٹان۔ شیعس ییٚمہِ ساتہٕ مُخاطب گژھِ سید شہداء، اے میانہِ عزادار، یہِ پیغام چھُسے بہٕ دِوان، خصوٗصی پیغام، چونکہ قریب چھُ، ولایت چھَن قبوٗل کٔرمٕژ، محبتُک اعلان چھُن کوٚرمُت۔ گۄڈٕنیُک پیغام کیٛاہ چھُس دِوان؟ میانہِ عزادار، پانہٕ مِٹہِ زِ، ختم گٔژھۍ زِ، نابوٗد گٔژھۍ زِ، مگر میٲنِس ذِکرَس دیٖزِ نابوٗد گژھنہٕ کینٛہہ۔ شاید بیٛاکھ کَرِ نہٕ یہِ کٲم، مگر ژٕ چھُکھ آمُت، ژےٚ چھُتھ لبیک کوٚرمُت، ژےٚ چھُتھ صداے استغاثس پٮ۪ٹھ لبیک ووٚنمُت۔ ژےٚ چھے ذمہ دٲری کہِ ژےٚ چھُے نہٕ یہِ ناو دِنہِ رُکنہٕ، پانہٕ گٔژھۍ زِ ختم۔ چونکہ یہِ چھُ جہانی انقلاب، اتھ چھُ قیامتس تام جٲری روزُن۔ اگر تۄہہِ ساسہٕ بٔدۍ جوان پٮ۪ن قربان کرٕنۍ، قربان کٔرزیوکھ، مگر ذکر حسینس دیٖزیو نہٕ ختم گژھنہٕ کینٛہہ۔ علم جناب ابوالفضل العباس علیہ السلامس دیٖزیو نہٕ جُکنہٕ کینٛہہ، یہِ پیغام دیٖزیو نہٕ رُکنہٕ کینٛہہ۔ دوٚیِم پیغام، یِمن خاص پیغام۔ اے میانیو شُریو، یہِ پیغام ییٚمہِ ساتہٕ تُہۍ رٔٹِو، گۄڈٕ حض سمجھزیو یہِ پیغام پانے۔ یہِ نہ تُہۍ فقط زبانہِ ٲسِو یہِ پیغام جٲری کران، باقین تام ونان، بلکہِ یہِ کٔرزیو پننِس کردارس منٛز جذب۔ تُہُنٛد کلام، تُہُنٛد سلام، تُہُنٛد قول، تُہُنٛد فعل، تُہُنٛد ہر کانٛہہ چیٖز، یہِ گژھِ انقلاب عاشوراہٕچ عکٲسی آسُن کران۔ کیٛازِ مُمکِن چھُ واریاہن جاین، کربلا 61 ہجری پتہٕ وٕچھ نا، زمانہٕ سُہ زمانہٕ امام زین العابدین علیہ السلام، ییٚتٮ۪ن نہٕ کُنہِ جایہِ ذِکرِ حسینس اجازت ٲسۍ دِوان کینٛہہ۔ زمانہٕ امام محمد باقر علیہ السلام، یعنی سُہ خفن دور، ییٚتٮ۪ن تاریخ لیکھان چھُ، بنی امیہ ٲسۍ یِمے دیوار بناوناوان، سیرِو دیوار۔ امہِ پتہٕ دپان، ییٚتہِ کُنہِ کانٛہہ بنی ہاشم اولاد رسولہ میلیو، سُہ أنِوُن، سُہ تھٲوِن زِندَے اَتھ منٛز دفن کٔرِتھ۔ کیٛازِ پیغام عاشورہ گژھِ نہٕ برونٛہہ پکُن کینٛہہ۔ یہِ گژھِ نہٕ برونٛہہ پکنُے۔ یہِ کٔرِو تہٕ یِم تمام کوٗشِش گٔے۔ امام علیہ السلام، امام زین العابدین علیہ السلام کیٛاہ چھُ اتٮ۪ن کران؟ اتٮ۪ن چھا مرثی پران پتہٕ کربلا پتہٕ؟ عاشورہ چھا کران؟ نہ۔ سۄ سیرت چھُ اپناوان، یِمن غلامن چھُ مٔلۍ ہٮ۪وان، یِمن چھُ تربیت حسینی حوالہٕ کران، امہِ پتہٕ چھُ فی سبیل اللہ آزاد کران۔ یا چھُ مناجات کران، یہِ مناجاتن منٛز چھُ پیغام عاشورہ، یعنی سید الشہداء علیہ السلام ونان، میانہِ عزادار، چونکہ حسینیتٕچ وتھ چھِ واریاہ سخت۔ حسینیتس پٮ۪ٹھ پکُن یعنی پننہِ نفسہٕ پٮ۪ٹھ پکُن، حسینیتس پٮ۪ٹھ پکُن یعنی دُنیاہس دکہٕ دیُن، حسینیتس پٮ۪ٹھ پکُن یعنی تمام دُنیاہس منٛز مظلوم بنُن، محروم بنُن، مقتول بنُن، اسیر بنُن۔ عزادار، ژٕ گژھکھ تمام یِمن قربٲنین خٲطرٕ آسُن بالکل تیار۔ یہِ چھُ مخاطب شیعن، یہِ خاص پیغام۔ کرکھ کیٛاہ؟ یہِ زبانی انقلاب نہ پکنٲوزن۔ ممکن چھُ کُنہِ جایہِ زبانہِ لاکم لاگنے، بین کرنے، جلوس دِنے نہٕ کرنہٕ، عزادٲری دِنے نہٕ کرنہٕ، مختلف چیٖز آیہِ۔ کیٛاہ کوٚر بنی امیہ؟ دوٚپُکھ، نہ جناب، یہِ زیارت چھُ بوٚڑ بار مرکز یژھان بنُن، زیارت سید الشہداء علیہ السلام۔ کٔرِوُس کیٛاہ؟ اصلاً یہِ منہدم کٔرِوُن مرقد سید الشہداء علیہ السلام۔ تاریخ چھُنہ لیکھان، اصلاً کُلن آو مٹاونہٕ، نشان آیہِ مٹاونہٕ، زمیٖندٲری آیہِ کرنہٕ اتھ پٮ۪ٹھ، فصل آو وونہٕ اتھ زمیٖن کربلاہس پٮ۪ٹھ، تاکہ یہِ مرکز کائناتُک یُس مٔرِتھ تہِ چھُ ییٖژاہ شہادت پتہٕ تہِ چھُ یوٗتاہ کرنہٕ کائناتس عطا کران، یہِ کرو أسۍ پننہِ خیالہٕ نیست۔ یہِ پیغام گوٚو مٔشتٕے۔ ییٚمہِ ساتہٕ شہادت پتہٕ امام عالی مقام نوکہِ نیزس پٮ۪ٹھ چھُ سورہ کہفٕچ تلاوت، ام حسبت ان اصحاب الکہف والرقیم کانوا من آیاتنا عجبا۔ آیا تۄہہِ کوٚروا گُمان کہِ اصحاب کہف ٲسۍ، یِمے ٲسۍ موٗدمٕتۍ، یِمے ٲسۍ فلٲنۍ جایہِ، یِہُنٛد یہِ واپس زِندٕ گژھُن، یہِ باسیو تۄہہِ سانیو آیاتو منٛز، سانیو نِشٲنیو منٛز عجیٖب نِشٲنی؟ سید الشہداء کیٛازِ چھُ یہِ آیت تلاوت کران؟ بیٚیہِ کُنہِ آیتٕچ تلاوت کرِ ہا، یعنی پیغام دِوان، اے یزید ملعون، اے یزیدیت، ژےٚ کریوتھ گُمان پننہِ جایہِ، بہٕ کرٕ کربلاہس منٛز یِم 72 نفر یِم مےٚ گیراوس منٛز کٔرمٕتۍ چھِ، یِم اصحاب و اہل بیت رسول صلی اللہ علیہ وآلہ وسلم اور خود سید الشہداء شہادتس واتناون، قتل کرن، امہِ پتہٕ گژھِ مسلہٕ أتی ختم۔ مگر شہادت پتہٕ وٕچھکھ، یہِ پیغام گوٚو زیادٕ جٲری، کیازِ وۄنۍ آو خوٗنہٕ سۭتۍ سگناونہٕ، وۄنۍ آو قربٲنیو سۭتۍ سگناونہٕ۔ یہِ اعجاز ہووُن، یعنی یِم انسان تہِ، یِم قوم تہِ، یِم ملت تہِ خداے سٕنٛدِ خٲطرٕ قیام کران چھِ، تِمن چھُنہٕ خدا دِوان نابوٗد گژھنہٕ۔ ییٚلہِ قرآن چھُ اعلان کران، والذین جاہدوا فینا لنہدینہم سبلنا۔ یُس تہِ قوما، یُس تہِ ملتا، یُس تہِ انسانا سانہِ وتہِ منٛز جہاد کرن، أسۍ چھِ تِمن پننہِ وتہِ کُن ہدایت کران۔ یہِ ہدایت کیٛاہ چھُ؟ خداے سٕنٛز صفت چھِ، خدا چھُ حی۔ خدا مرِ نہٕ زانٛہہ، اوس تہِ، آسہِ تہِ، روزِ تہِ۔ یِہوٚے صفت چھُ بخشان یِمن، یِم أمۍ سٕنٛدِ وتہِ منٛز جہاد کران چھِ۔ یعنی اگر تُہۍ دُنیا یژھِو مٹاوٕنۍ، ختم کرٕنۍ، تمام چیٖز، پوٗرٕ دُنیا گژھِ اکہِ طرفہٕ جمع، مگر تۄہہِ آسیو معاملہٕ کوٚرمُت خدایس سۭتۍ، خدا چھُ تۄہے عروجس واتناوان۔ من تواضع للہ رفعہ اللہ، یُس خدایس نسبت تواضع کرِ، یُس سید الشہداء روزِ عرفہ، دۄہہِ عرفس منٛز ونہِ، پروردگارا، ماذا وجدک من فقدک، پروردگارا، تٔمۍ کیٛاہ لوٚب ییٚمِس ژٕ رووُکھ؟ تٔمۍ کیٛاہ کوٚر حٲصِل ییٚمِس ژٕ رووُکھ؟ اور تٔمِس کیٛاہ روو ییٚمۍ ژٕ لوٚبُکھ؟ یعنی خۄدایَس سۭتۍ معاملہٕ۔ ییٚمہِ ساتہٕ خۄدایَس سۭتۍ معاملہٕ، اعجاز چھُ ہاوان سرِ نیزس پٮ۪ٹھ۔ آیت تلاوت چھُ کران۔ کُس سر؟ یُس بظاہر چھُ آمُت شہیٖد کرنہٕ، قتل کرنہٕ۔ امہِ عنوان چھُ یہِ شہادت، ییٚتٮ۪ن اگر انسان قتل اوس یِوان کرنہٕ، یہِ جسم اوس أتی یِوان سورُے دفن کرنہٕ۔ مگر ییٚتٮ۪ن دوٚپُکھ نہ، الگ عنوانس منٛز کٔرِو شہادت، تاکہ انسانیتس گژھِ یہِ وہم روزُن، یُس تہِ خلیفہ وقتس خلاف قیام کرِ، یزیدی تفکرن خلاف قیام کرِ، یِمن ہا چھُ یِتھے کٔنۍ نابوٗد۔ مگر سید الشہداء علیہ السلام چھُ نوکہِ نیزٕ پٮ۪ٹھ اعلان کران، افحسبتم، آیا تۄہہِ کوٚروا گُمان یہِ کہِ اصحاب کہف چھُنا تۄہہِ یاد؟ تِہُنٛد سُہ نَیہِ سرٕ زِندٕ گژھُن، پیغام توحید واتناوُن، یِم تمام چیٖز گٔیوا تۄہہِ مٔشِتھ؟ تۄہہِ باسیوا یہِ عجیٖب؟ اگر نہٕ سُہ عجیٖب باسیو، بس یہِ تلاوت قرآن میٲنۍ، میون سرِ اطہر کرُن نوکہِ نیزس پٮ۪ٹھ، یہِ تہِ گژھیو نہٕ عجیٖب باسُن کینٛہہ۔ کیٛازِ یہِ چھُ اعجاز اکھ، مےٚ چھُ معاملہٕ کوٚرمُت خۄدایَس سۭتۍ، خۄدا چھُ مےٚ سُہ عطا کران۔ یہِ پیغام چھُ اَسہِ دِوان سید الشہداء مخاطبن، پننٮ۪ن عزادارن، پننٮ۪ن شیعن۔ عزادار، یعنی کردارس منٛز گژھِ یہِ آسٕنۍ عزادٲری جذب گٔمٕژ۔ ممکن چھُ عزادٲری بین لگہِ، مختلف تِم تاریخن ہٲے، اگر أسۍ پننہِ پِروارِ تہِ نظر ترٛاوو، تاریخ تشیعس نظر ترٛاوو، مختلف دورو منٛز درٛاے، مگر رُکے نہٕ کُنہِ جایہِ کینٛہہ، دفن گٔے نہٕ کُنہِ جایہِ عزادٲری کینٛہہ۔ یہِ پیغام روٗد سلسلہٕ در سلسلہٕ پکان، نسل در نسل واتان۔ ولو کٲنٛسہِ پیٚیہِ پنُن گرٕ بار زالناوٕنۍ، کٲنٛسہِ پیوٚو نابوٗد گژھُن، کٲنٛسہِ پیوٚو قۄربان گژھُن، سورُے چیٖز کوٚرُکھ۔ مگر تیٚلہِ روٗدۍ سٲنۍ اسلاف کامیاب، ییٚلہِ حسینی ٲسۍ بنیمٕتۍ، مگر باکردار ٲسۍ۔ زبٲنی ٲسۍ نہٕ کینٛہہ۔ اگر زبٲنی آسان، شاید آز کٔشیٖرِ منٛز تشیعچ عزادٲری ہٕنٛز یہِ کِرن آسہِ ہا نہٕ یِتھ کٔنۍ لبنہٕ یِوان۔ ییٚتٮ۪ن وٕنکیٚس دُنیا چھُ پریشان، ییٚتٮ۪ن مُختٔلِف جایَن تہٕ ڈسٹرکن وٕنکیٚس میٖٹِنٛگ گٔے، دوٚپُکھ، جناب، ییٚتہِ ہیوٚتُن وۄنۍ یِم جنڈٕ کھسٕنۍ، ییٚتہِ ہیوٚتُن حسینیتُک پرچار گژھُن، یہِ کشتی نجات ہیوٚتُن سانٮ۪ن علاقن منٛز تہِ واتٕنۍ۔ لہذا کٔرِو کیٛاہ؟ سٲری گٔے جمع، یِم اکھ أکِس جمعہن پٮ۪ٹھ اکھ أکِس بدرد ونان، یِہُنٛد اکھ اکھ گٲنٛٹہٕ خطبہٕ گژھان اتھ منٛز صرف کہِ یہِ دی ہُمِس مرتد قرار، یہِ دی ییٚمِس مرتد، ہُہ دپہِ ییٚمِس یہِ ہسا شرک کران، یہِ دپہِ ییٚمِس ژٕ ہسا چھُکھ گستاخ رسول۔ مگر سٲری گٔے جمع اتھ کتھِ پٮ۪ٹھ کہِ سٲنِس یتھ ڈسٹرکس منٛز، سانہِ یتھ وادی منٛز وۄنۍ گژھن یتھ منٛز پیغام سید الشہداء نشر گژھُن۔ بوٗزمُت حض، شاید اسلام آباد سایڈس آو، مُختٔلِف جایَن آو یِم واقعات۔ وۄنۍ حض جناب، ییٚتہِ ہیوٚتُن پرسہٕ پٮ۪ٹھ یہِ انقلابی لہر پکٕنۍ، حسینیتُک یہِ پیغام، یہِ رُکٲیِو أتی، ختم کٔرِو۔ کیٛازِ؟ اگر یہِ لہر یِتھَے کٔنۍ روٗز پکان، یعنی اَسہِ غرق کٔرِتھ، سون وجوٗد گژھِ ختم۔ لہذا اَمہِ برٛونٛہہ کہِ سٲنۍ وجوٗد اوس، سٲنۍ دُکان گژھن ختم، تُہۍ رُکٲیوُن کشتی نجاتی۔ سۄ ناو رُکٲیوُن یتھ پیغمبرن ضمانت چھِ دِژمٕژ، مثل اہل بیتی کمثل سفینۃ نوح من رکبہا نجا ومن تخلف عنہا غرق۔ یتھ پیغمبر نازنین صلی اللہ علیہ وآلہ، اور یہِ حدیث سٲری اتفاق نقل کران، سفینہ نوح کم چھِ، یہِ کشتی نجات کُس، رُکٲیوُن أتی۔ کیٛازِ؟ طاغوت تہٕ یزیدیتٕچ یُس امام عالی مقام چھُنہ فرمٲیش کران، یہِ ہسا چھِ سٲری کھوژان اتھ۔ کیٛازِ کھوژان؟ کیٛازِ یِم چھِ زانان أسۍ چھِ بُزدِل۔ یُس بٲطِلس پٮ۪ٹھ چھُ آسان، أمِس چھِ ہمیشہِ پَے آسان۔ ولو کوٗتاہ تہِ دُنیاہس برونٛہہ کنہِ آسہِ طاقتور، کوٗتاہ تہِ دُنیاہس برونٛہہ کنہِ آسہِ خطرناک ثٲبت، أمۍ سُنٛد چہرٕ آسہِ، مگر أمِس چھُ پننِس پانس پَے آسان بہٕ کوٗتاہ بُزدِل چھُس۔ یہِ چھُ بٲطِلس پَے آسان۔ اور یُس حقس پٮ۪ٹھ چھُ آسان، أمِس چھُ پَے، اگر بہٕ تنہا تہِ روزٕ، مےٚ چھُ کامیاب گژھُن۔ حالا یِہوٚے وٕنکیُک یہِ انقلاب اسلامی ایرانُک تہٕ اسرائیلس یہِ نس رگڑاوُن، ییٚمۍ دُنیاہس اوس تھوٚمُت دم کٔرِتھ، یہِ ہسا چھُ سپر پاور۔ معموٗلی کھرٛٮ۪کھ اوس کران، 56 مُلک مُسلمان، تمام دُنیا کہا، ہے، اسرائیل ژھۄپہٕ کٔرِو، أمِس ہٮ۪کو نہٕ ؤنِتھ۔ یِم یہِ ونان تہِ کٔرِو تسلیٖم۔ مگر مکتب عاشورہ کیو پیروکارو دیُت ہٲیِتھ، یِم حقس پٮ۪ٹھ چھِ آسان، تِم چھِ وقتہٕ کٮ۪ن یزیدن تِتھ کٔنۍ ذلیل و رسوا کران، تِم چھِ پننہِ رسوٲیی ہُنٛد اعلان پانے کران۔ تِتھے کٔنۍ یِتھ کٔنۍ یزید ملعونن پننِس دربارس منٛز پانے اعلان کوٚر تختس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ رسوا کوٚر خطبہ حضرت زینب کبریٰ علیہ السلامن، پتہٕ دوٚپُن، خدا کٔرِن لعنت ابن زیادس، ییٚمۍ امام عالی مقام قتل کرنس منٛز جلدی کٔر۔ بس یہِ پیغام چھُ سید الشہداء، تُہۍ نہ گٔژھِو نہٕ ختم۔ یُس میانہِ نایہِ سوار گوٚو، یہِ گژھِ نہٕ ختم۔ ہاں، ظٲہری جسم گژھِ ختم، ممکن چھُ پھٲنٛسۍ یِیو دِنہٕ، قتل یِیو کرنہٕ، نابوٗد یِیو کرنہٕ، مگر یہِ زٲنۍزیو، تُہنٛز یۄس یہِ آیڈنٹٹی چھِ بعنوانِ عزادار سید الشہداء، یہِ دِیہِ نہٕ تۄہہِ وۄنۍ ختم گژھنہٕ۔ یہِ چھُ دٔریاو سمندر، یہِ روزِ پکان بعنوانِ عزادار، یہِ دِیہِ نہٕ تۄہہِ ختم۔ مگر ییٚمہِ ساتہٕ تۄہہِ کردارس منٛز آسہِ، یہِ چھُ پیغام اَسہِ۔ اَمہِ پتہٕ چھُ اکھ عموٗمی خطاب مُسلمانن، یِم چھِ پننہِ اعتبار، ولو ولایتس قبوٗل کرن نہٕ، مگر کم از کم یہِ ونان چھِ، یہِ ہسا چھُ نواسے رسول صلی اللہ علیہ وآلہ، یہِ ہسا چھُ حق بٲطلُک معرکہٕ اوس، تمام چیٖز۔ یِم تہِ چھِ پننہِ حسابہٕ پیغام نِوان۔ یہِ پیغام کیٛاہ چھُ نِوان؟ کہِ بہٕ ہسا چھُس درٛامُت تُہنٛدِس پننِس بٔڑۍ باب سٕنٛدِس اُمتس اصلاح، یا چھُ کٲنٛسہِ انکار کرُن سیوٚدُے، بہٕ نہ حظ چھُس نہٕ اُمتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ تیوٗتاہ جُرأت تہِ چھُنہٕ کٲنٛسہِ۔ ممکن چھُ أنٛدرٕچ یہِ خباثت آسہِ تتھ حدس تام، مگر اعلان کرن نہٕ، کیٛازِ تاریخ ہُنٛد دیُتمُت ہٲیِتھ۔ یِم ونان ٲسۍ، بہٕ چھُس یژھان اذانہِ منٛز یہِ اشہد ان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ختم کرُن۔ مگر کیٛاہ کرٕ، تیٚلہِ پکن نہٕ یِم کلمہٕ گو سۭتۍ، لہذا مجبوٗر چھُس۔ ممکن چھُ پکن کانٛہہ، مگر کٲنٛسہِ ہیٚکہِ نہٕ یہِ اقرار کٔرِتھ کہِ بہٕ چھُس نہٕ اُمتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ یہِ اُمتس پیغام چھُ دِوان۔ اَمہِ پتہٕ چھُ کُلہِ انسانیتس پیغام۔ یہِ پیغام کیٛاہ چھُ؟ یہِ پیغام چھُ روزِ عاشورہ سید الشہداء علیہ السلام دِوان۔ یعنی اگر نہٕ ژٕ دیٖن مانان چھُکھ، اگر نہٕ میٲنِس ولایتس پٮ۪ٹھ اقرار کران چھُکھ، اگر نہٕ میٲنِس امامتس پٮ۪ٹھ اقرار کران چھُکھ، اگر نہٕ پنُن پان اُمتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مانان چھُکھ، ژےٚ پٮ۪ٹھ چھُ لٲزم کم از کم پننِس دُنیاہس منٛز روزکھ آزاد۔ انسان، ژےٚ چھُنہ خداین آزاد کوٚرمُت؟ آزاد زندگی گُزار۔ پننِس جسمس، پننِس روحس، پننہِ فکرِ پٮ۪ٹھ مہ دِ بیٛاکھ فکر غٲلب گژھنہٕ کینٛہہ، یۄس ژےٚ انسانیت نِش گِرایی۔ گوٚو، یہِ پیغام چھُ جہٲنی، آفٲقی۔ ییٚلہِ وۄنۍ پیغامس نشر کرُن آسہِ، یہِ ہیٚکہِ نہٕ کُٹھِس منٛز پیغام بٔنِتھ۔ ممکن چھُ کُٹھِس منٛز مجلس گژھِ، ممکن چھُ دوٗر دراز علاقس منٛز مجلس گژھِ، ممکن چھُ تتھ جایہِ ییٚتٮ۪ن نہٕ کٕہٕنۍ آسہِ۔ مگر ہر کٲنٛسہِ عزادارس، ہر کٲنٛسہِ مبلغے عزائے سید الشہداہس پٮ۪ٹھ چھِ ذمہ دٲری، امہِ عنوانہٕ گژھِ پیغام نشر گژھُن، یُس جہٲنی نظریہ آسہِ مدِ نظر تھاوان۔ یہِ چھُ جہٲنی مدِ نظر تھاوان۔ کیازِ یہِ انقلاب چھُ جہٲنی، اسہِ تہِ چھُ کلام تہٕ تشریح کرٕنۍ، تفسیٖر کرٕنۍ جہٲنی طور۔ اگر محدوٗد کوٚر أتھۍ منٛز، جناب، أسۍ حظ آے، خۄدا تھٲیِن یوٚتَن یُن قبوٗل، والسلام علیکم، وۄتھ حظ نیٖرِو، خۄدا تھٲیِنو قبوٗل، بس۔ نہ، یہِ کوٚرُکھ نہٕ حقِ عزا ادا کینٛہہ۔ چانہِ عزا سۭتۍ، چانہِ مجلس سۭتۍ، چانہِ علمہِ سۭتۍ، چانہِ امہِ دۄگہِ سۭتۍ، یُس امام خمینی رضوان اللہ تعالیٰ علیہ فرمٲیش کران، عزادار، یہِ نہ ژےٚ یہِ خیال گژھی کہِ ژٕ چھُکھ یہِ دوٚگ ژھٕنان پننِس سیٖنس، امہِ پتہٕ چھُکھ ثواب زینان، یُتُے یوت نہ چھُنہٕ کینٛہہ، بلکہِ در حقیقت یِم اسہِ پامہٕ دِوان چھِ، یہِ چھُ ودوُن قوم۔ نوٚو ؤری حظ گوٚو شروٗع، مگر بدقسمتی سان یِم چھِ نَوِ ؤری گۄڈٕ پٮ۪ٹھَے پننِس پانَس لاگان چوب۔ امام خمینی کیٛاہ فرمووُکھ؟ دوٚپمُکھ، یِم اَسہِ پامہٕ چھِ دِوان، ودوُن قوم چھُ، پانَس مارن وول قوم چھُ۔ یہِ زٲنِو، یِم أسۍ دٔگۍ پننِس سیٖنَس ژھٕنان چھِ، یِم أسۍ تھپیرٕ پننِس بٕتھِس دِوان چھِ، بنامِ سید الشہداء علیہ السلام، یہِ چھِ در حقیقت وقتہٕ کٮ۪ن یزیدن ہٕنٛدٮ۪ن رۄخسارن پٮ۪ٹھ تماچہٕ لگان۔ اگر نہٕ تماچہٕ لگان آسن ہا، پریشٲنی گژھِ ہَکھ نہٕ آسٕنۍ کینٛہہ، مُشکِل گژھِ ہَکھ نہٕ آسُن۔ دَپان جناب، دِکھ حظ، یِم چھِ کۄس تام جماعتھا گٔمٕژ یَلہٕ، وٲیِن کۭتیٛاہ دٔگۍ چھِکھ تُلٕنۍ، دِیِن کۭتیٛاہ بٕتھِ بٕتھِ چھِکھ دِنۍ، یِمن چھُ پننِس پانس سۭتۍ، اَسہِ کیٛاہ؟ مگر یِم مُختٔلِف حالات، فلٲنۍ چیٖز نہ حظ گژھِ نہٕ آسُن، فلٲنۍ چیٖز گژھِ آسُن، فلٲنۍ جاے گژھِ آسُن، فلٲنۍ جاے گژھِ نہٕ آسُن، ییٚمہِ ساتہٕ یہِ چیٖز وٕچھِو نا، اَسہِ چھُ کانٛہہ رُکاوان عزادٲری منٛز، اَسہِ چھُ کانٛہہ وَنان فلٲنۍ چیٖز مہ کٔرِو، فلٲنۍ جایہِ یہِ چیٖز مہ کٔرِو، فلٲنۍ پرچم مہ تھٲیِو، ہاں، فلٲنۍ نعرٕ مہ دِیِو، فلٲنۍ جایہِ مہ گٔژھِو جمع کِہیٖنۍ، فلٲنۍ دۄہ مہ گٔژھِو۔ أتی گژھِ سر بسجوٗد گژھُن، دَپُس، پروردگارا، شُکر ٲسۍ نے ژےٚ سُنٛد، ژےٚ کٔرِتھ أسۍ حقیٖقی عزادارن منٛز شامِل۔ کیٛازِ اگر موٗدمٕتۍ آسو، تیٚلہِ گژھن نہٕ باقین اَسہِ سۭتۍ آسُن کانٛہہ مسلہٕ۔ یعنی سون یہِ باقین اَسہِ کُن اِشارٕ کرُن، یِمن ہُنٛد یہِ چیٖز، یعنی یہِ تھٲیزیو یاد، روحِ عزایہِ سیدِ شہداء چھُ زِندٕ۔ پننِس پانس کٔرزیو مبارک بٲدی پیش۔ اگر وٕچھِو، کٲنٛسے چھَنہٕ پرابلم، کٕہٕنۍ چھُنہٕ کانٛہہ وَنان کَتٮ۪ن کیٛاہ چھُ کَرُن، کِتھ کٔنۍ چھَکھ سبیٖل لاگٕنۍ، مسلہٕ کیٛاہ چھُ، کُس فوٹو چھُ، یہِ زٲنۍزیو، أسۍ چھِ مۄردٕ، سون یہِ عزا واتنایہِ نہٕ فٲیدٕ۔ یِتھ کٔنۍ وٕنکیٚس کُلہِ مملکتس منٛز یِم چیٖز ہیٚکن ؤنِتھ، گاہے شہیٖد حسن نصراللہ سُنٛد فوٹو، نہ حظ، یہِ گژھِ نہٕ آسُن کینٛہہ۔ ہاں، وۄنۍ ییٚمہِ ساتہٕ انقلابِ اسلامی ایرانن، ولی امر المسلمینن، امام سید علی خامنائی حفظہ اللہن، ہاں، پننِس پانس گُمانس منٛز أمِس سپر طاقتس، سپر پاورس یہِ نس رگڑٲوٕن، ذلیل کوٚرُن دُنیاہس منٛز۔ وۄنۍ چھُنہٕ أمۍ سٕنٛدٮ۪ن حٲمین تہِ برداش گژھان کینٛہہ، دپان، نہ، یہِ تہِ گوٚژھ نہٕ وۄنۍ آسُن کینٛہہ، یہِ تہِ مہ سا تھٲیوُن کینٛہہ۔ شہیٖد قاسم سلیمانی، یہِ تہِ گژھِ نہٕ آسُن کینٛہہ، فلٲنۍ پرچم، یہِ تہِ گژھِ نہٕ آسُن۔ وجہ کیٛاہ؟ یہِ وجہ ژھانڈُن، یعنی یِم کم افراد چھِ؟ پانہٕ رہبر معظم، تۄہہِ نہ وٕچھوٕ نہٕ کُنہِ جایہِ یہِ اسلحہ ہٮ۪تھ گوٚو اسرائیلس، امہِ پتہٕ آسہِ أمۍ کانٛہہ میزایلا لگومُت، نہ۔ خوب، یِمن کیٛاہ، اگر سُہ ایرانس منٛز بِہِتھ، اگر شہیٖد حسن نصراللہ رضوان اللہ تعالیٰ علیہ شہیٖد گوٚو، دفن تہِ کوٚرُکھ، وٕچھُکھ تہِ، پوٗرٕ میٖڈیا سوٗزُکھ کوریج کرنہٕ خٲطرٕ، آیا پوٚز چھا کِنہٕ نہ؟ وۄنۍ فوٹوٕ سۭتۍ کیٛاہ گژھِ؟ میانہِ بینر تُلنہٕ سۭتۍ کیٛاہ گژھِ؟ گوٚو، یہِ چھُ سُے چیٖز وَنان سید شہداء علیہ السلام، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، "ان لقتل الحسین حرارة فی قلوب المؤمنین لا تبرد ابدا۔" یِم حظ چھِ تِم، یِم راہِ حسینس پٮ۪ٹھ پکن وٲلۍ چھِ آسان۔ یِم راہِ حسینس پٮ۪ٹھ پکن، یِم چھِ سۄ حرارت جذب کران۔ حرارت ییٚمہِ ساتہٕ جذب کٔرِتھ، وۄنۍ چھُ اکھ نفر، بُزرگ ٲسِن، جوان ٲسِن، لۄکُٹ معصوم ٲسِن، یِم تہِ یزیدی تفکر آسن، یِمن چھُ پانے تھرٕ تھرٕ اژان۔ شیٖر خار کٔڑِوُن تُہۍ، کربلائے معلیٰ چھُنہ اکھ اعجازی ہاوان کہِ شریعتُن علی اصغر علیہ السلام کیٛاہ چیٖز ہیٚکہِ ہا کٔرِتھ، کلام تہِ ہیٚکہِ ہا نہٕ کٔرِتھ، مگر کیٛازِ روٗدُکھ خوف؟ کیٛازِ آو وننہٕ اقطع کلام الحسین؟ کیٛازِ باسیوکھ نہ، یہِ چھُ راہِ حسینس پٮ۪ٹھ، اتھ منٛز چھِ سۄ حرارت، یۄس حرارت سانٮ۪ن ایوانن ہیٚکہِ نار دِتھ۔ کیٛازِ چھُ کھوژان؟ آز مُختٔلِف جایَن پٮ۪ٹھ آے پیغام، نہ حظ جناب، اَسہِ حظ ووٚنُکھ یِم رہبر سٕنٛدۍ، یا ٲسِکھ پانے ؤٹمٕتۍ، یا ووٚنُکھ نہ حظ وٲلِو۔ کیٛاہ سا دٔلیٖل؟ یعنی یہِ چھُ سُہ، ییٚمہِ وقتہٕ کٮ۪ن یزیٖدن وٕنکٮ۪س لُرٕ پار کوٚر۔ وۄنۍ چھُنہٕ أمۍ سٕنٛدِس وجوٗدسٕے یوت کھوژان کینٛہہ، بلکہِ أمۍ سٕنٛدِس شکل و شمائلس۔ قرآن چھُنہ وَنان، "قل جاء الحق وزهق الباطل ان الباطل"۔ یِم چھِ زہوٗق آسان، واریاہ کمزور آسان، یِم چھِ پتہٕ ژھاین تہِ آسان کھوژان۔ یِمن چھُ وٕنکیٚس یہِ فوٹو، یِمن چھُ باسان کُلے حسینیتُک طاقت چھُ مےٚ مدِ مقابل، بہٕ گژھٕ ییٚتی ختم۔ یہِ لہر واتہِ شاید یوکُن تہِ۔ مگر اتھ چھُنہٕ گابراوُن کینٛہہ، اتھ چھُ قیام کرُن۔ قیام کٔرِتھ چھُ خۄدایس کُن شُکُر کرُن، غروٗر تہِ گژھِ نہٕ گژھُن کینٛہہ۔ پروردگارا، مےٚ کوٚر کُس تام کمال، مےٚ کھول بینر، نہ، دوٚپُس، پروردگارا، شُکُر ٲسۍ نَے، ژےٚ واتنٲیِتھ أسۍ تتھ مقامس، یتھ مقامس پٮ۪ٹھ سید شہداء علیہ السلام سٕنٛز عزادٲری سۭتۍ باقین مدِ مقابلن امہِ ساتہٕ کُس تام اثر چھُ گژھان۔ اتٮ۪ن چھُ شُکرِ خۄدا انجام دیُن۔ اتٮ۪ن چھُنہٕ بامبرُن کینٛہہ، اتٮ۪ن چھُنہٕ پس ہمت گژھُن کینٛہہ، اتٮ۪ن چھُنہٕ حوصلہٕ ہارٕنۍ کینٛہہ۔ اتٮ۪ن چھُ شُکرِ خۄدا انجام دیُن۔ امہِ پتہٕ سُے دُعا کرُن یُس امام چھُ اَسہِ ہیٚچھناوان زیارت عاشورہ کِس ٲخری جملس منٛز۔ کیٛاہ ؤنِوُس؟ اللہم ارزقنی شفاعت الحسین یوم الورود۔ یہِ شفاعتس چھُ اُمیدوار أسۍ۔ انشاءاللہ اَسہِ سارنٕے کر شفاعت پنُن نصیب۔ مگر مُہِم چھُ اَمہِ پتُک جملہٕ۔ پروردگارا، وثبت لی قدم صدق عندک مع الحسین۔ پروردگارا، مےٚ دیٖزِ توفیق، بہٕ گژھٕ ثابت قدم روزُن امام عالی مقامس سۭتۍ۔ امام سٕے یوت نہٕ کینٛہہ، واصحاب الحسین، بیٚیہِ اصحاب سید شہداہن سۭتۍ۔ کیٛازِ حالات چھِ مُمکِن اَمہِ کھۄتہٕ سخت گژھن، اَمہِ کھۄتہٕ یِم مےٚ تمام چیٖز سخت سخت تر کرنہٕ۔ پروردگارا، مےٚ تھٲیزِ ہر زمانس منٛز ثابت قدم بدائرۂ سید الشہداء علیہ السلام۔ یہِ چھُ مُہِم چیٖز، یہِ دُعا چھُ اَسہِ منٛگُن صُبح شام۔ اَوَے اوس آیت اللہ قاضی طباطبایی رضوان اللہ تعالیٰ علیہ فرمٲیش کران، اکھ گوٚو زیارتس پنُن اثر شفاعتُک یہِ چیٖز۔ ییٚمہِ ساتہٕ علامہ بہجت رضوان اللہ تعالیٰ علیہ فرمٲیش کران، مےٚ ہسا وُچھ پنُن اُستاد علامہ بزرگوار، عرفانُک اُستاد آیت اللہ قاضی طباطبایی خوابس منٛز۔ اَمہِ پتہٕ ووٚنمس، دوٚپمس، آغہٕ میٛانہِ، تُہۍ درٛایہِ وۄنۍ ہُتھ دُنیاہس، ؤنِو اورٕ دُنیہٕچ خبرا کیٛاہ چھُ؟ مےٚ ؤنۍتو، کانٛہہ تِژھ عملہ ما چھُ، یۄس عملہٕ تُہۍ ونان چھِو، بہٕ گوٚژھُس بیٚیہِ یُن بدُنیا، اَمہِ پتہٕ دِمہٕ ہا بہٕ یہِ عمل بیٚیہِ انجام؟ یعنی تٔمِس چھُ سوال کران، ییٚمۍ نہٕ کانٛہہ وٲجِب کیٛاہ مُستحب چھُ ترٛوومُت، ییٚمِس نِش چھُ مکروہ تہِ چھُ سرزد گوٚمُت، سارے عملہٕ چھَنہٕ انجام دِژمٕژ۔ آیت اللہ بہجت رضوان اللہ تعالیٰ فرمٲیش کران، آیت اللہ قاضی طباطبایی رضوان اللہ تعالیٰ چھِ فرمٲیش کران، دوٚپنَس، میانہِ شاگرد، آ، اَکہِ عملہِ ہُنٛد چھُم سٮ۪ٹھاہ افسوٗس۔ عمل اوس سُہ انجام دِوان، مگر کاش بیٚیہِ آسہِ ہم انجام دِژمٕژ۔ دوٚپمَس، آغہٕ میانہِ، یہِ کۄس عملہ چھُ، مےٚ ؤنۍتو؟ دوٚپمَس، مےٚ اوس پنُن معموٗل، بہٕ اوسُس پرٛٮ۪تھ دۄہ اَکہِ لٹہِ زیارت عاشورہ تلاوت کران۔ مگر ییٚلہِ ییٚمہِ یَتھ دُنیاہَس منٛز آس، احتضار پٮ۪ٹھَے وٕچھِم سۄ عظمت تہٕ اثر اَمہِ زیارتُک۔ وٕنکٮ۪س چھُس تمنا کران، اے کاش بہٕ یِمہٕ ہا بیٚیہِ دُنیاہَس، اَمہِ پتہٕ کرٕ ہا یہِ زیارت عاشورہ بیٚیہِ تلاوت۔ آغا، وجہ کتٮ۪ن وٕچھِو اَمہِ زیارتُک اثر؟ دوٚپمَس، آیت اللہ بہجت، محمد تقی، یُس یہِ لاسٹس جملہٕ چھُکھ پران سجدس منٛز، اللهم ارزقني شفاعة الحسين يوم، یہِ ورود کتٮ۪ن؟ اَسہِ چھُنہٕ ونان شفاعت یعنی محشرس منٛز گژھِ، قیامتس منٛز گژھِ، صراطس پٮ۪ٹھ گژھِ، ییٚمہِ ساتہٕ میزان لگہِ اتٮ۪ن گژھِ، ییٚمہِ ساتہٕ جنت و جہنم تقسیٖم گژھِ اتٮ۪ن۔ مگر فضیلت سید شہداء چھُ یہِ، قیامتس منٛز نہٕ کینٛہہ۔ یِم اتھ دسترخوانس منٛز یِن، یِم معاملہٕ کرن سید شہداء سۭتۍ۔ امام عالی مقام چھُکھ در جواب فرماوان، میانہِ عزادار، ژٕ نہ بامبرِزٮ۪ن، ژےٚ چھُے نہٕ قیامتس تام پیارُن کینٛہہ، ژےٚ چھُے نہٕ صراطس تام پیارُن کینٛہہ، ژےٚ چھُے نہٕ برزخس تام پیارُن کینٛہہ، بلکہِ ییٚمہِ دُنیا نیران نیرانی میٲنۍ زیارت گژھی ژےٚ نصیب۔ یہِ چھُ سُے انعام یُس امام عالی مقام اتھ پیغام نشر کرن والٮ۪ن چھُ دِوان۔ دوٚپمَس، محمد تقی، یہِ چھُنا یہِ جملہٕ پران، اللهم ارزقني شفاعة الحسين يوم الورود، ییٚمہِ ساتہٕ بہٕ یتھ دُنیاہس منٛز اُنہس دٲخل گژھان گژھٲنی، یعنی احتضار پٮ۪ٹھے، مےٚ وٕچھ پنٕنۍ شفقت رحمت پننِس آغا سید الشہداءس۔ تٔمۍ ترٛووُس نہٕ بہٕ تنہا کینٛہہ۔ گویا ونان چھُس میانٮ۪ن پننٮ۪ن مانن والٮ۪ن ؤنۍ زِ، حسینین ؤنۍ زِ، ییٚمِس آغس سۭتۍ تُہۍ درٛامٕتۍ چھِو معاملہٕ کرنہِ، یہِ نہ چھُنہٕ پننِس محبس، پننِس عزادارس کُنہِ جایہِ پرٕ تراوان۔ ییٚتٮ۪ن ناد دیٖوُس، تتٮ۪ن یِیو بکار، تتٮ۪ن دِیو بکار۔ یقیناً چھُ سۄ ذات، کیازِ رحمت واسع چھُ، کیازِ سۄ ہستی چھِ، ییٚمِس ہستی ووٚنُکھ، السلام علیک یا رحمت الواسع۔ یہِ چھُ انسانس امے مرن وقتہٕ پٮ۪ٹھے یِوان بکار۔ عزیزو، پوٗنٛژِم شب چھُ۔ أسۍ چھِ اکھ اکھ قدم پکان، پاے چھنہٕ مگر امام کتھ حدس تام چھُ قبوٗل کران۔ اوے چھُ جناب شیخ رضوان اللہ تعالیٰ علیہ، خدا کٔرِنس درجات عٲلی انشاءاللہ، تہٕ درجات کٔرِن عٲلی مرحوٗم آغہٕ صٲبس تہِ، یِمو تۄہہِ یہِ عادت کوٚر أمۍ سٕنٛدٮ۪ن مجالسن، کہِ یُس ہاوان چھُ سیر و سلوک، یعنی اکھ اکھ قدم برونٛہہ، ژٕ روز امہِ پتہٕ مُصیبتس منٛز تہِ اکھ اکھ قدم سید شہداہس نزدیٖک گژھان۔ یعنی عزادار، بہٕ گٔنٛزراوے، ژٕ روز اکھ اکھ قدم پکان، ژٕ روز اکھ اکھ قدم نزدیٖک گژھان۔ پتہٕ یُتھُے عاشورہ پتہٕ نیرکھ، 14 شب پتہٕ نیرکھ، ژےٚ گژھی احساس وجوٗدس منٛز گژھُن، نہ، مےٚ چھُ کیٛاہ تام حلمس منٛز روٚٹمُت، مےٚ چھُ وجوٗدس منٛز روٚٹمُت، بہٕ چھُس نہٕ ژھروٕے اتھو درٛامُت۔ خدا کٔرِنس درجات عٲلی، ییٚمۍ یتھ عادت کوٚرُن۔ جناب شیخ رضوان اللہ تعالیٰ فرمٲیش کران، عزادار، پوٗنٛژِم شب، راتھ کوٚرُم عرض، مختلف وسائل چھِ سید شہداء سٕنٛدۍ، کینٛہہ چھُ مخصوٗص، کینٛہہ چھُ مشترک، مگر سید شہداء سٕنٛز ذات چھِ سۄ، ییٚمہِ سٕنٛدۍ وسیلہٕ بے شمار چھِ۔ یعنی یُس وسیلہ انسان رٹہِ، کانٛہہ واتہِ أکِس ذرس، یِہوٚے اکھ ذرٕ چھُ أمِس کامیاب کران۔ یہِ چھُ أتھۍ مقامس واتان، شفاعت یوم الورود کِس مقامس چھُ واتان۔ یہِ چھُ أمِس ثابت قدم تھاوناوان، یہِ ثابت قدمی اصحاب سید الشہداء ہاوان۔ جناب شیخ رضوان اللہ تعالیٰ علیہ فرمٲیش کران، عزادار، آز چھُ پوٗنٛژِم شب، صاحب کربلا چھُ مقیم کربلاہس منٛز، صداے استغاث چھُنہٕ بلند کوٚرمُت، گویا پیاران چھُ میانیو مانن والیو منٛز، میانیو ودن والیو منٛز یی کانٛہہ یٲری کرنہِ، کیازِ اطفال ہٮ۪تھ چھُ، کیازِ اولاد ہٮ۪تھ چھُ، پنٕنۍ شہادتٕچ ما آسٮ۪س فکر کہِ شہادتُک دروازٕ چھُس یَلہٕ ترٛاوُن؟ پننہِ شہادتٕچ چھَس نہٕ فکر، شاید چھِ سۄے فکر یۄس فکر جناب مسلم بن عقیلس کوفہ کِس دارالامارہ کِس پُشتہٕ بامس پٮ۪ٹھ ٲس۔ ییٚمہِ ساتہٕ ووٚنکھ، "مےٚ دِیِو نٮ۪ماز پرنہٕ، بہٕ پرٕ ہا نٮ۪مازس زٕ رکعت۔" اَمہِ پتہٕ کوٚرُن کربلا کُن رُخ، دوٚپُن، "صلی اللہ علیک یا ابا عبداللہ۔" مسلم، کیازِ چھُکھ سلام کران؟ کیازِ چھُکھ ودان وٕنکیٚس؟ آیا کھوژان چھُکھ مرنس؟ دوٚپنس، "لعینو، بہٕ نہ چھُس نہٕ کھوژان مرنس، شہادت ہا سون وراثت، مگر بہٕ ہا چھُس اوے ودان، میون آب چھُ کربلا کُن روانہٕ گوٚمُت، روانہٕ چھُ گوٚمُت۔ ودان چھُس نہٕ اوے، مگر ودان چھُس اوے، سُہ چھُ جناب زینب ہٮ۪تھ کربلا درٛامُت، سُہ چھُ ام کلثوم ہٮ۪تھ کربلا پکان۔" شاید سید شہداء تہِ آسہِ یی ونان، عزادار، بہٕ اوسُس اضطرابس منٛز، بہٕ اوسُس استغاثہٕ کران، نہ کہِ میون زُو بچایہِ کانٛہہ، نہ، مےٚ ٲس فکر جناب زینب سٕنٛزِ ردا ہٕنٛز، مےٚ ٲس فکر جناب سکینہ سٕنٛدٮ۪ن رۄخسارن ہٕنٛز، مےٚ ٲس فکر تِمن معصومن ہٕنٛز یِم شامِ غریبہس منٛز گُرۍ سُمن تل پامال گژھن، یِم گُرۍ سُمن تل پامال گژھن۔ جناب شیخ فرمٲیش کران، عزادار، ول آز کر توجہ کمن وسیلن کُن، یِم سید شہداہن فراہم چھِنَے ژےٚ کُن تھٲومٕتۍ۔ سَن یِمن وسیلن، یِژ برونٛہہ کُن۔ جناب شیخ کم وسیلہٕ چھِ فرمٲیش کران؟ اکھ وسیلہ چھُ سید شہداہس، توسل کرُن سید شہداہ سٕنٛدِس ذاتس۔ ہر کٲنٛسہِ معصومس چھُ توسل کران۔ ہر کٲنٛسہِ پیغمبرس سۭتۍ ہٮ۪کو توسل کٔرِتھ۔ مگر جناب شیخ فرماوان، ییٚمہِ ساتہٕ توسل کٔرِو، کیٛاہ ؤنِوس؟ دٔپِس، یا ابا عبداللہ، یا ابا عبداللہ، أسۍ حض چھِ آمٕتۍ پنٕنۍ بٮ۪مار ہٮ۪تھ، لا علاج مریض ہٮ۪تھ، پنٕنۍ یِم زخمی بدن ہٮ۪تھ، زخمی دل ہٮ۪تھ، یہِ وجوٗد یُس پاک ناپاک گوٚمُت گۄنہو سۭتۍ، مشکلات ہٮ۪تھ، دُنیہٕکۍ مشکلات ہٮ۪تھ، فتنہٕ آخر زمان ہٮ۪تھ آمٕتۍ۔ کرُن کیٛاہ چھِ یژھان؟ اتوسل بک الی اللہ۔ أسۍ چھِ یژھان ژےٚ سۭتۍ توسل کرُن، چون وسیلہٕ نیُن خۄداے سٕنٛدِس بارگاہس منٛز۔ یعنی یا ابا عبداللہ، تۄہہِ کوٚروٕ راتھ صداے استغاثہٕ بلند، اَسہِ کوٚر لبیک، اَسہِ دوٚپُے یا ابا عبداللہ، یوٚتَن تام زُو چھُ، یوٚتَن تام شاہ کھسان وسان چھُ، أسۍ ترٛاوو نہٕ ذِکرِ سید شہداء کینٛہہ، أسۍ ترٛاوو نہٕ راہِ امام حسین کینٛہہ۔ مگر یا ابا عبداللہ، وَتھ چھِ سٮ۪ٹھاہ سخت، لہذا آز چھِ آمٕتۍ، آز کرو تۄہہِ جنابن سۭتۍ توسل۔ توسل کِتھ کٔنۍ کرو؟ خۄدایس نِمو تُہُنٛد وسیٖلہٕ۔ یہِ توسل چھُ مختلف اقسامو۔ جناب شیخ رضوان اللہ تعالیٰ فرمٲیش کران، اکھ توسل چھُ یِتھے کٔنۍ منٛگہِ انسان، دَپٮ۪س، پروردگارا، بہ پاسہِ سید شہداء، میانٮ۪ن گۄنہن کر گُزران۔ مگر جناب شیخ فرمان، بیٛاکھ توسل چھُ گِریہ کٔرِتھ ودُن، دل پھٕٹِتھ ودُن۔ یہِ توسل چھُ اجر عظیم تھاوان۔ حضرت شیخ فرماوان، دپان، عزادار، خود اتھ گِریہس چھِ پنٕنۍ اقسام۔ کُنہِ سانہٕ ودکھ، یہِ انسان ییٚمِس سۭتۍ ژٕ توسل کرکھ، ذات سید شہداء علیہ السلامس سۭتۍ، یہِ چھُے اورٕ آلو واپس کران۔ یِتھ کٔنۍ دُنیاہس منٛز تجارت کران چھُ، اکھ چھُ ہٮ۪نہٕ وول آسان، بیٛاکھ چھُ کٕنن وول آسان، اکھ چھُ خریٖدار آسان۔ ییٚمہِ ساتہٕ دُنیاہس منٛز تجارت، پتہٕ چھُ قبالہٕ نامہٕ یِوان لیکھنہٕ، پتہٕ چھُ بیع نامہٕ یِوان لیکھنہٕ۔ گویا جناب شیخ فرمٲیش کران، عزادارو، ؤلِو پانٛژھ شب ہا گُزرے، پانٛژھ شب مۄکلے، عاشوراہس نزدیٖک چھُ، ؤلِو کٔرِو آز معاملہٕ سید شہداہس سۭتۍ، ؤلِو لیکھنٲیِو آز قبالہٕ نامہٕ۔ کُس قبالہٕ نامہٕ؟ بدست مبارک سید شہداء علیہ السلام۔ کیٛاہ لیکھِ؟ یہِ لیکھِ کہِ میانیو عزادارو، بہٕ چھُسو تۄہہِ امان نامہٕ دِوان لیکھِتھ، ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیٖرِو، قبرِ منٛز ٲسِو، صراطس پٮ۪ٹھ ٲسِو، از نارِ جہنم کرناوو سٲری تُہۍ آزاد انشاءاللہ۔ دوٚپُس، پروردگارا، واسطہٕ چھُے أمسٕے مظلوٗمِ کربلا سُنٛد، یُس تنہِ تنہا وٕنکٮ۪س زیر اوس آمُت، دٔچھِنۍ تہٕ کھووُر اوس نظر دِوان۔ پروردگارا، أمۍ سٕنٛز یہِ مظلوٗمی أنی شفیع تہٕ وسیٖل، أمۍ سُنٛد سُہ اضطراب اوٚنُے شفیع تہٕ وسیٖل۔ پروردگارا، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن بیمارن کر شفاء کامل عاجل عطا، وقت احتضار کر شفاعت سید شہداء نصیب۔ قبرِ ہٕنٛز گۄڈنِچ راتھ تنہا آسو، پروردگارا، کانٛہہ عملہ آسہِ نہٕ سوائے غمِ حسین علیہ السلام۔ پروردگارا، تتھ رٲژ منٛز کٔرزِ زیارت سید شہداء نصیب۔ جناب شیخ فرماوان عزادار، ول منٛگُس، زارٕ پارٕ کرُس، دِل پھٕٹِتھ منٛگُس۔ دٔپِس، میانہِ مولا، مےٚ تہِ دیٖوا از امان نامہٕ لیکھِتھ، مےٚ تہِ دیٖوا از قبال نامہٕ لیکھِتھ۔ جناب حسین کیٛاہ لیکھِ؟ جناب امام حسین کیٛاہ لیکھِ پننٮ۪ن عزادارن؟ پننہِ دستِ مبارک لیکھِ، یہِ کہِ ما اشتریٰ، یہِ کہِ مٔلۍ چھُ ہٮ۪وان سید شہداء۔ مگر عزادارو، جناب شیخ فرماوان، عزادار نظر کر، انشاءاللہ امام حسین لیکھِ قبال نامہٕ، لیکھِ بہٕ چھُس ہٮ۪وان مٔلۍ، مگر ژٕ کر پننِس روسیا بدنس نظرا، ژٕ کر پننِس پانس نظرا، کٕنکھ کیٛاہ؟ اے بدبخت انسان، کٕنکھ کیٛاہ؟ گۄناہن ہُنٛد آلوٗد پان کٕنکھا؟ یِم گنٛدٕ گلیٖز نظرٕ کٕنکھا؟ یہِ بد زبان کٕنکھا سید شہداس؟ کُس چیٖزا کٕنکھ؟ وۄنۍ جناب شیخ فرماوان، عزادار، نا اُمید گٔژھۍ زن، کیازِ یہِ چھُ سُہ خریٖدارا، ییٚمۍ چھُ قصد کوٚرمُت، ارادٕ کوٚرمُت، ہر کانٛہہ یُس یہِ یی، یُس چیٖزا ہٮ۪تھ بہٕ ہٮ۪مس مٔلۍ، مگر قصد چھُس یُتُے یوت، أمۍ گژھِ ارادٕ آسُن کٕننُک کوٚرمُت۔ ولو روسیا بدن آسٮ۪س، روسیا دِل آسٮ۪س، گۄناہن ہُنٛد بار ہٮ۪تھ آسہِ آمُت، بہٕ ہٮ۪من مٔلۍ۔ اوے فرماوان جناب شیخ رضوان اللہ تعالیٰ، فرماوان، عزادار مہ بامبر، اگر یُتُے یوت ہٮ۪ککھ غمگیٖن گٔژھِتھ آز شبس، اوشی نہٕ، نالہٕ ژھٹکھ نہٕ، بڑِ بڑِ فریاد دِکھ نہٕ، ماتم سید شہداء کرکھ نہٕ، فقط یُتھُے غمگیٖن بنکھ، ودنٕچ صوٗرت لاگکھ، اتھ تہِ چھُے خریٖدار سید شہداء۔ عزادارو، شُکر کٔرِو خدایس، کُس عظیٖم آقا چھُ سٲنِس حقس منٛز آمُت، یُس فقط غمٕچ صوٗرت تہِ مٔلۍ ہٮ۪وان۔ دپان، عزادار اگر ودکھ نہٕ، یہِ ودن روٚستُے پان تہِ ہیٚیی مٔلۍ۔ اگر نہٕ ؤدِتھ ہٮ۪ککھ، اگر نہٕ نالہٕ ہٮ۪ککھ ژھٕٹِتھ، فقط ودکھٕے یوت، یہِ پان تہِ ہیٚیہِ مٔلۍ سید شہداء علیہ السلام۔ عزادار ول کر آز گِریہ سید شہداء سٕنٛدِ مظلوٗمی پٮ۪ٹھ۔ اگر یہِ گِریہس چھِ اقسام، اگر فقط اوٚش گژھی جٲری چشمس منٛز، أچھ منٛز، مگر رۄخسارس پٮ۪ٹھ گژھِ نہٕ جٲری، اتھ چھُے پنُن اجر۔ اگر رۄخسارس پٮ۪ٹھ جٲری گوٚو، اتھ چھُے پنُن اجر۔ امہِ پتہٕ اگر اتھ اوٚشس سۭتۍ نالہٕ ژھوٚٹُتھ، بڑِ دِکھ فریاد یا حسین، جناب شیخ فرماوان، اتھ چھُے الگ اجر، اتھ چھُ الگ اجر، فریادس چھُے الگ اجر۔ اگر وۄنۍ ودکھ، عزادار اگر ودکھ، دٲدۍ لد عزادار اگر ودکھ، نالہٕ تہِ ژھٹکھ، مگر امہِ پتہٕ آسی صوٗرتس تغیٖر گوٚمُت، اتھ چھُے الگ اجر، اتھ چھُے سید شہداء الگ اجر دِوان۔ میانہِ عزادار، اگر کیفیت تغیٖرس سان بیٚیہِ سۄ حالت آسی، یتھ امام صادق علیہ السلام چھُ ونان، حدیثس منٛز چھُ آمُت نقل کرنہٕ، حدیث ابو ذرس منٛز، عزادارو، تِتھ کٔنۍ ٲسۍزیو ودان، تِتھ کٔنۍ ٲسۍزیو غمِ سید شہداہس منٛز ودان، تِتھ کٔنۍ ٲسۍزیو ماتمِ سید شہداء کران، حتی زهق انفسکم، گویا یِتھ کٔنۍ ٲسِو مرنہِ پٮ۪وان، حالتھا آسیو نہٕ روزان کینٛہہ۔ یتھ امام چھُ ونان، امام صادق علیہ السلام، خدایا، رحم کر تِمن نالن تہٕ فریادن پٮ۪ٹھ، یِم میٲنِس جدس مظلوٗم کربلاہس منٛز بُلند آسن گژھان۔ جناب شیخ فرمٲیش کران، یہِ چھُ حدیث، عزادارو، یہِ نہ چھُس نہٕ بہٕ پننہِ طرفہٕ بیان کران، بلکہ فرمٲیش چھُ کران امام معصوم، تِژھ حالت ٲسۍزیو پننِس پانس کران، گویا مرنٕچ حالت آسیو، یِتھ کٔنۍ احتضارس منٛز انسان چھُ آسان۔ اوے فرماوان امام صادق علیہ السلام، فرماوان، عزادارو، میٲنِس جدس ہا ٲسۍزیو تِتھ کٔنۍ ودان، تِتھ کٔنۍ ٲسۍزیو مظلومِ کربلا سٕنٛدۍ مظلومی ودان، یِتھ کٔنۍ سۄ پۄترٕ موج ودان چھِ۔ فرماوان امام، تِتھ کٔنۍ ٲسۍزیو ودان، یِتھ کٔنۍ سۄ پۄترٕ موج ودان چھِ، ییٚمِس جوان فرزند چھُ آسان جوٲنی منٛز ییٚمہِ دُنیا درٛامُت۔ یہِ کیٛاہ آسان کران؟ أمِس چھُنہٕ آرام آسان۔ أمۍ آسان پننٮ۪ن جامن چاک کوٚرمُت، یہِ آسان پنُن بُتھ زخمی کٔرِتھ، یہِ آسان نالہٕ فریاد ژھٹان، أمۍ آسان کھٮ۪ن چٮ۪ن ترٛوومُت۔ امام صادق علیہ السلام فرمٲیش کران، عزادار یِتھے کٔنۍ ٲسۍ میٲنِس جدس ودان۔ دپوس، مولا، کیازِ ودو یِتھ کٔنۍ؟ شاید امام صادق در جواب ونہِ، عزادارو، یہِ چھُ سُہ مظلوم آگہٕ، یُس ہر کٲنٛسہِ شاندس پٮ۪ٹھ ووت، ییٚمہِ ہر کٲنٛسہِ شہیدس ووٚد، مگر أمِس اوس نہٕ کانٛہہ ودن وولا کانٛہہ۔ دوٚپُس، پروردگارا، واسطہٕ چھُے أمِس مظلوم کربلا سٕنٛدِ مظلومیتُک۔ اَسہِ سارنٕے کر با عزاداران سید شہداء محشور، با باقین ابا عبداللہ الحسین کر محشور۔ جناب شیخ فرمٲیش کران، عزادارو، کیازِ چھِو نصیحت کران؟ زار و قطار ٲسۍزیو ودان، الگ الگ کیفیت سان ٲسۍزیو ودان۔ کیازِ حکایت چھِ کٔرمٕژ یزید پلیدن، ملعونن کٔرمٕژ حکایت۔ کیٛاہ چھےٚ کٔرمٕژ حکایت؟ ییٚمہِ ساتہٕ مظلوم کربلا سُنٛد سرِ اطہر آو دربارِ یزیدس واتناونہٕ۔ کیازِ ودیو مظلومس؟ وٕچھِو کُس مظلوم آگاہ چھُ۔ ییٚمہِ ساتہٕ دربارِ یزیدس منٛز آو واتناونہٕ، لعینن کوٚر حکم، یہِ سر تھٲوُن برہنگس اویزان۔ یہِ سر تھٲوُن برہنگس اویزان۔ کُس سر؟ یُس بوسہٕ گاہِ رسول خدا اوس۔ کُس سر عزادارو؟ یتھ جناب زہرا ٲس آسان للناوان۔ کُس سر عزادارو؟ ییٚمۍ جناب زہرا سُنٛد شیٖر اوس چوٚمُت۔ کُس سر عزادارو؟ یُس جناب زینب ٲس وتہِ وتہِ ژھانڈان۔ یِہوٚے سر تھاونووُن برہنگس اویزان۔ گویا شیخ نقل کران، عزادارو، چھُوا نا کانٛہہ مظلوما وٕچھمُت، کانٛہہ مقتولا وٕچھمُت، ییٚمۍ سُنٛد بوٗزمُت آسیو پروتن آو قتل کرنہٕ، مگر سر آس نہٕ دفن کرنہٕ کینٛہہ، سر آس تنوٗرس منٛز تھاونہٕ، سر آس نیزن کھالنہٕ، یتھ سرس راتھ مختلف سلام کروس، دپان یِہوٚے سر آو برہنگس اویزان تھاونہٕ۔ کمن سۭتۍ؟ کیازِ ییٚمہِ ساتہٕ ہانی شہید گوٚو، جناب مسلم شہادت لٔب، یِم سر تہِ آیہِ اننہٕ، یِم آیہِ دارالحکومتس دروازس اویزان تھاونہٕ۔ شاید امہِ غرضہٕ ووٚنُن، یُتھُے جناب زینب امہِ دروازٕ اژِ، یُتھُے بیمارِ کربلا امہِ دروازٕ اژِ، یُتھُے یِم اسیٖر امہِ دروازٕ اژن، نَیہِ سرٕ پیٚیَکھ کربلا یاد۔ بوے دۄہ گژھکھ نَیہِ سرٕ تازٕ، اوے تھاونووُن۔ مگر شیخ فرماوان، عزادارو، کیٛاہ سپُن؟ دپان تان پیٚیہِ نظر یزید سٕنٛدِ آشینہِ ہِندس۔ أمۍ وُچھ عجیب نورانی سرا، نورانی سرا آمُت اویزان تھاونہٕ، پیشٲنی زخمی، گیسوے مبارکن سوٗر لٲرِتھ، محاسن مبارکس خوٗنُک خضاب، دندان مبارکن ہام لٔجمٕژ، رگہاے مبارک جدا گٔمژٕ۔ أتھۍ سرس چھِ نظر کران، گویا پرزنووُن، عام سرا چھُنہٕ کینٛہہ۔ گویا وٕچھُن، یہِ کس پوترٕ ماجہِ چھُکھ پوترٕ دۄکھ ژھُنمُت، یہِ کس پوترٕ ماجہِ چھُکھ پوترٕ واو ژھُنمُت۔ دوٚپنکھ، یزید، یہِ کٔمۍ سُنٛد سرا؟ یہِ کٔمۍ سُنٛد سرا آمُت تھاونہٕ؟ در جواب ووٚنہس، اے ہندہ، یہِ چھُ سر فاطمہ زہرا سٕنٛدِ لختِ جگر سُنٛد۔ یہِ چھُ سرِ ابا عبداللہ الحسین آمُت اویزان تھاونہٕ۔ دپان ییٚمہِ ساتہٕ بوٗزُن، دپان پان جان ماران آے، پنُن بُرقہٕ تھووُن تُلِتھ، بے حجاب آے یزید سٕنٛدِس دربارس منٛز۔ لعینہ، ژےٚ چھے نا خجالت گژھان؟ یزیدہ، ژٕ چھُکھ نا منٛدچھان؟ ژٕ کُس بُتھ دیُکھ رسول خدایس؟ ژٕ کُس بُتھ دیُکھ فاطمہ زہراس؟ دپان جامن چاک کٔرِتھ آے۔ یہِ کُس مارٕ دارا چھُتھ کوٚرمُت؟ دپان یزید چھُ أمِس تلقین کران۔ دوٚپنس، ہند، ژٕ گژھ پننِس حجرس منٛز، ییٚتٮ۪ن چھِ عام خاص جمع گٔمٕتۍ۔ پنٕنۍ ردا تُجن، پنٕنۍ ردا تُجن۔ یہِ لٲیِن ہندس ژادر کلس پٮ۪ٹھ۔ دوٚپنس، حجاب کر۔ دوٚپنس، ملعونہ، بہٕ کرا حجاب وٕنکٮ۪س؟ بہٕ کرا حجاب وٕنکٮ۪س؟ حضرت زہرا ٲسۍ پترو پترو کران۔ دوٚپُس، خدایا، واسطہٕ چھُے اَمے وقتُک، ییٚمہِ ساتہٕ یہِ سرِ اقدس آسہِ ہا برہنگس اویزان، پیا چھنہٕ کتھ کُن آسہِ ہا نظر کران۔ جناب زینب سٕنٛدِس بے ردا سرس آسہِ ہا وٕچھان، امام زین العابدین سٕنٛدٮ۪ن زنجیرن آسہِ ہا وٕچھان۔ پروردگارا، اَمے وقتُک قسم چھُ، عالم اسلامس کر فتح و نصرت کامیابی عطا، ظلم تہٕ ظالم کرُن فنا، حاکم عادل کرُن عطا۔ دوٚپنس، لعین، بہٕ روزا حجابس منٛز؟ حضرت زہرا سٕنٛز کورِ آسن کوچہِ پتہٕ کوچہِ پھیران۔ یزید، بہٕ روزا آرامس منٛز؟ بہٕ روزا حجرس منٛز؟ فرزند رسول خدا آسہِ اویزان، سُہ آسہِ الاتش الاتش کران۔ دپان تسلی دیُتنس، دوٚپنس، ہند، مےٚ کوٚر نہٕ کِہیٖنۍ۔ خدا کٔرِن لعنت ابن زیادس، ییٚمۍ امام حسین مارنس منٛز جلدی کٔر۔ جناب شیخ فرمٲیش کران، عزادارو، یہِ چھُ اکھ ودنٕچ کیفیت۔ ییٚمہِ ساتہٕ یِتھی واقعہ یِن دوستدارس، دوستدار ما بیٚہہِ آرام سان، دوستدار ودِ نا، نالہٕ فریاد ژھٹہِ نا۔ مگر جناب شیخ فرماوان، بیٛاکھ وسیلہ چھُ سید شہداء سُنٛد۔ عزادارو، کُس وسیلہٕ؟ فرماوان، یہِ چھُ زیارت سید شہداءُک وسیلہٕ، یہِ چھُ عشق سید شہداءُک وسیلہٕ۔ اگر زیارت کرِ، اوٚش ہاران ہاران، اگر مظلوم کربلا سٕنٛز قبرِ اطہر پٮ۪ٹھ واتہِ، امہِ پتہٕ ونہِ اکہِ لٹہِ صلی اللہ علیک یا ابا عبد۔ دپان، ییٚمہِ ساتہٕ آغس سلام کٔرِو، مگر یہِ سلام کٔرِوس اوٚش ہاران ہاران۔ عزادارو، امام حسین چھُ تۄہہِ عزادارن قبالہٕ نام دِوان لیکھِتھ۔ کیٛاہ چھُ دِوان؟ اورٕ چھُ واپس جواب دِوان۔ دپان، یہِ جواب تہٕ اجر تہِ چھُ مختلف صوٗرتن منٛز دِوان۔ یا چھُ اکے ساتہٕ اجر عطا کران، یا چھُ وارٕ وارٕ اجر عطا کران۔ فرماوان جناب شیخ رضوان اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ ونوٕ صلی اللہ علیک یا ابا عبداللہ، ودان ودان ؤنوُس، کیازِ اسہِ چھُنہ حکم تہِ محرمس منٛز، اگر یژھان ٲسِو تِمن اصحابن سۭتۍ شٲمِل گژھٕنۍ، ییٚمہِ ساتہٕ امام حسین یاد آسیو پٮ۪وان، تتہِ ٲسۍزیو ترٛیٚیہِ لٹہِ ونان صلی اللہ علیک یا ابا عبداللہ۔ گویا فرماوان، امہِ ورٲے چھنہٕ زندگی، امہِ ورٲے چھنہٕ زندگی۔ عزادار ییٚمہِ ساتہٕ مظلوم یاد پیٚیی، ژٕ ٲسۍ زِ سلام کران۔ امام کیٛاہ ونی؟ قبالہٕ نام دی لیکھِتھ، اجر کیٛاہ میلی؟ اور یی واپس جواب۔ جواب کیٛاہ یی؟ الا وصلی اللہ علی باقین علی الحسین۔ خداے سُنٛد درود و سلام ٲسِن امام حسینن ودوٕنٮ۪ن پٮ۪ٹھ۔ دوٚپُس، خدایا، واسطہٕ چھُے امے وقتُک، اسہِ سارنٕے کٔرزِ باقین ابا عبداللہ الحسین محشور۔ سٲنۍ تھپھ تھٲوزِ بدامان سید شہداء۔ امہِ نعمت نِش کٔرزٮ۪ن زانٛہہ اسہِ محروم۔ دپان واپس چھُ یِوان سلام۔ اجر چھُنہٕ دِوان امام پانہٕ کینٛہہ، بلکہ اجر چھُ دِوان پانہٕ خالق کائنات۔ دپان خدا چھُ ونان، سلام و درود ٲسِن خداے سٕنٛز۔ کمن پٮ۪ٹھ؟ امام حسینن عزادارن پٮ۪ٹھ۔ کمن پٮ۪ٹھ؟ یِم نالہٕ فریاد ژھٔٹِتھ آسن کران، واویلا وا حسینا۔ کمن پٮ۪ٹھ خداے سٕنٛز سلام ٲسِن؟ یِمن آرام آسہِ روومُت بیگم سید شہداء۔ کمن پٮ۪ٹھ سلام خدا؟ یِم نالہٕ فریاد ژھٹان آسن، امہِ پتہٕ آسٮ۪کھ نہٕ آرام یِوان کینٛہہ۔ جناب شیخ فرمٲیش کران، عزادارو، بیٛاکھ اجر چھُ دِوان، بیٛاکھ انعام دِوان، مگر یہِ چھُ قسطن منٛز دِوان پننِس عزادارس۔ یہِ چھُس قسطن منٛز دِوان معاملہٕ کٔرِتھ، کیازِ عزادار چھُس یورٕ قسطن منٛز دِوان، یہِ چھُس اورٕ دِوان قسطن منٛز۔ جناب شیخ فرماوان، عزادار گۄڈنیُک اجر کتٮ۪ن چھُے دِوان؟ ییٚمہِ ساتہٕ احتضارٕچ حالت آسی، لاچار آسکھ پیومُت، بدنس آسی اعضان آسی نٹھ، بندن بدن آسی نٹھ، دٔچھِنۍ کھووُر آسکھ نظر کران، نہ مال یِوان بکار، نہ اولاد یِوان بکار، تنہِ تنہا آسکھ، سید شہداء واتی شاندس پٮ۪ٹھ، سید شہداء واتی شاندس پٮ۪ٹھ۔ کیٛاہ کرِ؟ ملک الموتس کرِ سفٲرِش، اے ملک الموت، أمِس ہا کٔڑزٮ۪م وارٕ وارٕ زُو، أمِس کٔڑزِ وارٕ وارٕ زُو، کیازِ أمِس چھے نرِ تھچمژ مےٚ حسینس میل کران۔ ملک الموت، أمِس کٔڑزٮ۪م وارٕ وارٕ زُو، کیازِ أمِس چھُ یہِ سیٖنہٕ دوٚدمُت میانہِ غمہٕ سۭتۍ۔ ملک الموت، وارٕ وارٕ ییٖزٮ۪س برونٛہہ کُن، کیازِ أمِس چھے چشمہٕ سوریمٕژ مےٚ مظلوم سٕنٛدِس غمس منٛز اوٚش ہاران۔ عزادارو فرماوان، یہِ چھُ گۄڈٕنِچ جاے۔ دوٚیِم کتٮ۪ن جاے؟ ییٚتٮ۪ن مظلوم کربلا یہِ انعام اجر عطا کران۔ فرماوان، عزادارو، ییٚتٮ۪ن تنہِ تنہا ٲسِو، کفنس منٛز آسنو گنٛڈ کٔرِتھ، کانٛہہ عملہ آسہِ نہٕ سۭتۍ کینٛہہ، ساروٕے ٲسِو تنہا ترٛٲومٕتۍ، لحد آسہِ وٹنہٕ آمٕژ، اکھ ٲسِو تُہۍ، بیٚیہِ آسہِ قبرِ ہٕنٛز تاریٖکی، بیٚیہِ آسہِ انہِ گٹہٕ ژۄپٲرۍ، بیٚیہِ آسن نکیٖر و منکر، کیٛاہ آسیو؟ عملہ آسہِ نہٕ کِہیٖنۍ، مگر سید شہداء ترٛایو نہٕ پر۔ نورانی وجوٗدہ کٔرِو احساس، نورانی وجوٗدہ کٔرِو احساس۔ دٔپِو ملکن، دٔپِو ملکن، ملکو، یہِ کُس وجوٗدہ آو؟ اوٚتن تانۍ ٲس بندن بندن نٹھ، اوٚتن تانۍ ٲس تھر تھر پننِس روحس، انہِ گٹے انہِ گٹہٕ آس، مگر وٕنکیٚس گٔے قبر نورانی۔ یہِ بیوٗٹھ شانہٕ کنہِ پٮ۪ٹھ۔ یہِ کُس وجوٗدہ آمُت؟ یہِ کُس ہستیا آمُت؟ ندایی عزادار، یہِ چھُے سُے آقا آمُت، ییٚمِس پنُن پان اوسُتھ دُنیاہس منٛز حوالہٕ کوٚرمُت۔ یہِ چھُے سید شہداء آمُت۔ یہِ چھُے آمُت سفٲرِش کرنہِ۔ یہِ چھُے آمُت سفٲرِش کرنہِ، شفاعت کرنہِ۔ امہِ پتہٕ چھا کانٛہہ اجرا ضوٚرتھ عزادارو؟ قبرِ ہٕنٛز تنہٲیی منٛز یی بکار۔ عزادارو، فرماوان جناب شیخ، بیٛاکھ وسائل حسینیہ چھُ۔ یہِ کُس وسائلہ چھُ؟ یہِ چھُ زیارتُک وسائل۔ اگر دُنیاہس منٛز موقعہٕ میلی زیارتس وٲتۍ زٮ۪س، اگر نہٕ موقعہٕ میلی دوٗرے ٲسۍ زٮ۪س سلام کران، دپان ٲسۍ زٮ۪س، آغہٕ میانہِ، کیٛاہ کمی گژھِ چانٮ۪ن خزانن؟ کیٛاہ کمی گژھِ چانٮ۪ن خزانن؟ آیا سٲری واتنا چٲنِس کربلاہس؟ سٲری واتنا نجف اشرف؟ سٲری واتنا شام حضرت زینب سٕنٛز مظلومیت؟ مگر بہٕ آسہٕ نہٕ، مےٚ آسہِ نہٕ توفیق، مےٚ آسہِ نہٕ بُلاوٕ۔ یا ابا عبداللہ، آز شبس منٛز منٛگو یُتُے یوت، بیٚیہِ کانٛہہ نعمتا چھَنہٕ ضروٗرت، بیٚیہِ کانٛہہ دولتا چھَنہٕ ضروٗرت۔ پروردگارا، بپاس سید شہداء، اسہِ سارنٕے کر زیارت 14 معصومین پاک نصیب، زیارت حضرت زینب کر نصیب، شامُک ظلم ظٲلم کر فنا، حاکم عادل کر عطا۔ دپان عزادار زیارت سید شہداء، کۄس زیارت؟ یتھ زیارتس مراتب چھِ، مگر عزادارو، ول تٔمِس زٲیرس پرٛژھو، ییٚمۍ گۄڈٕنِچ زیارت کٔر۔ مگر کتھ کٔرٕن زیارت؟ قبرِ سید شہداس، بدنِ نازنینس کٔرٕن زیارت، سرِ اقدسس کٔرٕن زیارت۔ فرماوان کُس زائر؟ یُس بظاہر نابینا اوس، معذور اوس، پیٖرِ مرد اوس، ییٚمۍ نہٕ کربلا ٲس ہیٚژمٕژ شرکت کٔرِتھ کینٛہہ، آمُت پننِس غلامس سۭتۍ، عطیس سۭتۍ۔ دوٚپمُت چھُنس، میانہِ غلامہٕ، کیٛاہ پتہ زندگی پوشا نہ پوشا، مگر بہٕ گژھٕ ہا اکہِ لٹہِ کربلا پننِس آغس زیارتس، بہٕ واتہٕ ہا تتھ ریگستانس منٛز۔ دپان یان کربلا ووت، غسلِ زیارت کوٚرُن، بعض روایت ونان نابینا چھُ، عصا دیُتُن عطیہ غلامس اتھِ۔ دوٚپنس، عطیہ، مےٚ پکناو وارٕ وارٕ یتھ زمینِ کربلاہس، کیازِ پیا چھنہٕ کپٲرۍ آسہِ میون آغہٕ مظلوم پوٚکمُت، کپٲرۍ آسن قدمِ سید شہداء پٔکمٕتۍ۔ احترام سان تُلِن قدم، غلامس کوٚرُن حکم، غلامہٕ، ییٚتٮ۪ن قبرِ امام آسی مدِ نظر گژھی، مےٚ بیٚہنٲوزِ تٔتھۍ قبرِ پٮ۪ٹھ، مےٚ بیٚہنٲوزِ تٔتھۍ قبرِ پٮ۪ٹھ۔ بعض علماء نقل کران، عطین ووٚن در جواب، آغہٕ میانہِ، ییٚتہِ چھنہٕ کانٛہہ قبرا نمودار کینٛہہ، ییٚتہِ چھُنہٕ کانٛہہ مرقدا نمودار کینٛہہ۔ دوٚپنس، ژٕ پکناو مےٚ کربلا، مےٚ یی پننِس آغہٕ سٕنٛز بوے پانے، بہٕ بیٚہمہٕ پانے تتٮ۪ن پتھر۔ دپان عطیہ چھُ پکناوان جابر بن عبداللہ الانصاریس، پتہٕ پتہٕ پکو أسۍ تہِ کرو زیارت مولا امام حسین۔ دپان ییٚلہِ وٕچھُن أکِس جایہِ مرقد نہٕ، فقط میٚژِ ہُنٛد اکھ ڈیرہ آمُت جمع کرنہٕ، قبرِ سید شہداء گویا آمٕژ بناونہٕ، غریب قبرہ آمٕژ بناونہٕ، یُس ترٛیٚیہِ دۄہہِ آمُت دفن کرنہٕ۔ دپان یان عطین احساس کوٚر، دوٚپنس، آغہٕ میانہِ، شاید چھُ یِہوٚے مرقدِ سید شہداء۔ پتھر بیٚہنووُن۔ دپان یان پتھر بیوٗٹھ، جابر کیٛاہ کرِ؟ آرام سان بیوٗٹھ نہٕ، بلکہِ نالہٕ متہِ رٔٹٕن قبرِ سید شہداء۔ نالہٕ متہِ رٔٹٕن قبرِ سید شہداء۔ کیٛاہ فریاد دیُتُن؟ عزادارو، أسۍ تہِ دِمو فریادا۔ دپان جابرن کیٛاہ دیُت؟ یُتھُے سلام کٔرٕن نہٕ، دوٚپنس، میانہِ آغہٕ، بہٕ کرٕ ہاے سلام، مگر مےٚ چھِ پَے ژٕ دِہم نہٕ جواب کینٛہہ، کیٛازِ ژےٚ چھُے بدن اعضا پارٕ پارٕ۔ اتے کیٛاہ دیُتُن فریاد؟ فریاد دیُتُن، یا حبیبی یا حسین۔ دوٚپنس، میانہِ دوستہٕ، میانہِ آغہٕ، میانہِ حسین، جابر چھُے زیارتس آمُت، زانان چھُس سلامہ کرہے، مگر ژٕ کِتھ کٔنۍ دِہم جواب؟ سر ما چھُے بدنس منٛز موجود؟ سر ما چھُے بدنس منٛز موجود؟ بدن چھُے پارٕ پارٕ، رگہاے مبارک چھے جدا گٔژھِتھ۔ دپان یہِ سلام کٔرٕن، مختلف گفتگو کٔرٕن۔ امہِ پتہٕ کٔرٕن باقین شہداہن کُن سلام۔ دوٚپنکھ، شہداو، سٲنۍ سلام ٲسنو، أسۍ تہِ چھِو تُہنٛدٮ۪ن ثوابن شریٖک۔ عطیہن کوٚر عرض، دوٚپنس، آگہٕ میانہِ، أسۍ نے کربلا ٲسی نہٕ، یِم آیہِ تہہِ تیگ کرنہٕ، یِمن ٲسۍ پارٕ پارٕ بدن آمٕتۍ کرنہٕ، مگر أسۍ ٲسۍ مدیٖنس منٛز۔ دوٚپنس، عطیہ، مےٚ چھُ بوٗزمُت حدیث پیغمبر، یُس کُنہِ قومٕچ عمل آسہِ پسند کران، خدا چھُ تِمنٕے سۭتۍ تٔمِس شٲمِل حال کران۔ عطیہ، بہٕ چھُسے بشارت دِوان، أسۍ تہِ چھِ اصحاب سید شہداہن سۭتۍ۔ دَپُس، پروردگارا، اَسہِ تہِ کٔرزِ با اصحاب سید شہدا محشوٗر۔ جناب شیخ فرماوان، عزادارو، آز چھُ مختلف وسیٖلہٕ گُزراوٕنۍ۔ خستگی ہُنٛد احساس کٔرزیو نہٕ۔ منزل چھم عاشورہ، کیازِ سرِ امام حسین ووٚنُم کتھ حالتس منٛز اوس۔ عزادارو، حضرت صادق علیہ السلامس آو عرض کرنہٕ، ییٚمہِ ساتہٕ دوستدار آس، دوٚپنس، مولا، بہٕ حض آمُت چٲنِس زیارتس، سٮ۪ٹھاہ زحمت تُجِم، سٮ۪ٹھاہ مُشکِلات تُلِم۔ دوٚپنس، کیازِ آکھ میٲنِس زیارتس؟ آیا میٲنِس جد سٕنٛز زیارتس گوکھ نا؟ جد زیارت سید شہدا کیازِ کٔرٕتھ ترک؟ دوٚپنس، مولا، مگر تُہۍ چھِو نا امام وقت، امام زمان، امام المفترض طاعہ، تُہنٛز اطاعت چھِ وٲجِب۔ دوٚپنس، میانہِ دوستدار، میٲنۍ زیارت، میون ملاقات، میون یوٚتن یُن، یہِ حض چھُ وٲجِب۔ مگر پیغمبر سُنٛد حدیث چھُے نا پَے؟ پیغمبر کیٛاہ اوس میٲنِس جدس کران؟ ممبرس پٮ۪ٹھ اوسُس کھالان، دستِ مبارک اوسُس رٹان، امہِ پتہٕ اوس فرمٲیش کران، ایھا الناس، ھذا الحسین ابن علی، یہِ حض چھُ حسین ابن علی، فاعرفوہ، یہِ پرزنٲوُن۔ گویا ونان اوسُکھ، عزادارو، میانیو اُمتیو، ییٚمۍ سٕنٛز زیارت وٕنکیٚس سٲلِم چھُو کران، روزِ عاشورہ آسٮ۪م أمۍ سُنٛد پارٕ پارٕ بدن ڈولان، أمۍ سٕنٛز زیارت سٲلِم نصیٖب گژھِ نہٕ۔ دَپان امام صادق علیہ السلام فرمٲیش کران، یہِ زیارت چھُ وسیلہ سید شہداء علیہ السلام، مختلف خصوصیات اتھ زیارتس۔ مگر عزادارو، اکھ کیفیت چھس الگ، یۄس روزِ عاشورہ ٲسٕس پیش آمٕژ۔ مختلف آے یٲری کرنہِ سید شہداس، زحمت کرو تمام تُہنٛز۔ مختلف ٲسۍ یِم سید شہداس ٲسۍ یٲری کران، مگر اکھ نوجوان آو، 11 وُہر نوجوان، ییٚمہِ ساتہٕ یِہے کیفیت روزِ عاشورہ وٕچھِن، وٕچھُن میٲنِس چچہِ بابس چھُنہٕ علمدار زِندٕ کینٛہہ، علی اکبر چھُس نہٕ زِندٕ کینٛہہ، عون محمد چھُس نہٕ زِندٕ کینٛہہ، اصحاب چھِس نہٕ زِندٕ کینٛہہ۔ اتے کیٛاہ وٕچھُن؟ یُس مظلوم کربلا تنہا اوس استاد، وۄنۍ چھُنہٕ استاد ہٮ۪کان روٗزِتھ کینٛہہ۔ الزیٖن چھُ آمُت بر زمین، الزیٖن چھُ آمُت بر زمین، مگر ظٲلِم کیٛاہ کران؟ أمِس تریشہِ ہتِس مسافرس، روزدارس أنٛدۍ أنٛدۍ نالہٕ گوٚنڈمُت، أنٛدۍ أنٛدۍ نالہٕ گوٚنڈمُت۔ کیٛاہ کران عزادارو؟ دپان یِمن شمشیر آسہٕ تِم شمشیر لایان، یِمن نیزٕ ٲسۍ تِم نیزٕ لایان، یِمن تلوار ٲسۍ تِم تلوارو سۭتۍ وار کران۔ فرماوان یِمن نہٕ کِہیٖنۍ اوس، یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ زمینِ کربلا پٮ۪ٹھ کنہِ تُلان، یِمے کنہِ ٲسۍ لایان سید شہدا سٕنٛدِس بدنِ اطہرس۔ یہِ 11 وُہر نوجوان وٕچھان، میون چچہِ بابہٕ گوٚمُت سٮ۪ٹھاہ مظلوٗم۔ تاب اوٚنُن نہٕ عزادارو، تاب اوٚنُن نہٕ، کیٛاہ کوٚرُن؟ دوٚپُن، پروردگارا، یوٗتاہ چھا مظلوٗم میون آگہٕ بنیومُت؟ وۄنۍ چھُنہٕ أمِس پٮ۪ٹھ کانٛہہ رحم کران کِہیٖنۍ۔ یِتھ کٔنۍ جانورس ذبح کران، سۄے حالت میٲنِس چچہِ بابس۔ عزادارو کیٛاہ کوٚرُن؟ قصد کوٚرُن، قصد کوٚرُن خیمہٕ گاہ نٮ۪بر نیرنُک۔ ننہٕ وورُے آو لاران، ننہٕ وورُے آو لاران۔ گویا رفاقت چھس کرٕنۍ سید شہداس، گویا یٲری چھس کرٕنۍ امام زمانس۔ کوٚرُن کیٛاہ عزادارو؟ لاران لاران آو خیمہٕ نٮ۪بر۔ ندا دِوان یا حسین۔ ظٲلمن کُن اکھ رجز پران، پننِس پانس اکھ رجز پران۔ دپان سید شہداس پیٚیہِ قتل گاہ منٛز نظر۔ کتٮ۪ن پیٚیس نظر؟ ییٚتٮ۪ن شُمر سیٖنس پٮ۪ٹھ سوار، تیٖرن تہٕ کانن منٛز سید شہدا ہٮ۪نہٕ آمُت۔ نظرا کٔرٕن خیمہٕ گاہ کُن، وٕچھُن 11 وُہر نوجوان چھُ لاران، 11 وُہر نوجوان لاران۔ صدا دیُتُن، یا زینبا، میٲنۍ بیٚنہِ دٮ۪دِ، جل نیرکھ نا، جل نیرکھ نا۔ یا زینب، اتہِ چھُے نہٕ وۄنۍ مردٕ نٲے کٕہٕنۍ بچومُت۔ مےٚ وُچھ حضرت قاسم سُنٛد پارٕ پارٕ بدن، مےٚ وُچھ علی اکبر سُنٛد پارٕ پارٕ بدن۔ بیٚنہِ دٮ۪دِ، وۄنۍ ہٮ۪کہٕ نہٕ برداشت کٔرِتھ۔ جل نیرکھ نا جبر، خیمہٕ نٮ۪بر نیرکھ۔ عبداللہ نِہن واپس خیمس کُن۔ دپان، عزادارو، کیٛاہ گوٚو؟ حضرت زینب آیہِ لاران، یہِ لۄکُٹ غلام روٚٹُن، واپس ہیٚژیون خیمہٕ گاہ نیُن۔ زور زبردستی پکناوان، مگر عبداللہ ندا دِوان، پۄپھٕ دٮ۪دِ، مےٚ ترٛاوکھ نا یَلہٕ، میون چچہِ باب چھُ مظلوٗم بنیومُت۔ پۄپھٕ دٮ۪دِ، مےٚ دِکھ نا قتل گژھنہٕ، میٲنِس چچہِ بابس چھِ کنہِ لایان۔ پۄپھٕ دٮ۪دِ، مےٚ دِکھ نا قتل گاہ گژھنہٕ، میٲنِس چچہِ بابس چھِ کان لایان۔ جناب زینب پکناوان، دپان، یان پکنووُن، مگر جناب عبداللہ کران کوٗشش خیمہٕ گاہ نیرُن۔ دپان، پنُن اتھٕ ژھُنُن یَلہٕ۔ دوان دوان آو، قتل گاہ ووت، مگر کیٛاہ کرِ عزادارو؟ یِتھ کٔنۍ جابرن قبرِ حسین روٚٹ نالہٕ متہِ، حضرت عبداللہ آو، کیٛاہ کوٚرُن عزادارو؟ پارٕ پارٕ بدن، تیٖرن تہٕ کانن ہُنٛد بدن، یِہوٚے روٚٹُن نالہٕ متہِ، نالہٕ متہِ روٚٹُن۔ اکہِ طرفہٕ ودان سید شہداء، بیٚیہِ طرفہٕ ودان حضرت عبداللہ۔ دوٚپنس، میانہِ فرزند، ییٚتہِ حض چھِ وٕنکیٚس بے عار قوما، یِمن نہ یی نہٕ عار کینٛہہ۔ ژٕ گژھ واپس خیمہٕ گاہ۔ دوٚپنس، میانہِ آگہٕ، بہٕ وٕچھی ژےٚ تیٖر یِوان۔ میانہِ آگہٕ، بہٕ وٕچھی ژےٚ نیزٕ یِوان۔ میانہِ آگہٕ، بہٕ وٕچھی ژےٚ شُمر سیٖنس پٮ۪ٹھ سوار گژھان۔ بہٕ گژھٕ نہٕ، کرٕ نہٕ برداش۔ واللہ، بہٕ گژھٕ نہٕ توٚتن تام ییٚمہِ دُنیا، یوٚتن تام نہٕ ژےٚ دفاع کرے۔ سید شہداہن کوٚرُس سٮ۪ٹھاہ التماس۔ دپان، تان کیٛاہ گوٚو عزادارو؟ حرملہن تُج شمشیر، حرملہن تُج شمشیر۔ ارادٕ کوٚرُن سید شہداہس وار کرنُک، مگر أمۍ غلامن دِژ آواز، دوٚپنس، حرملہ، یہِ چھُ فاطمہ زہرا سُنٛد لختِ جگر۔ أمِس آ عباس علمدارن قبر پھُٹرومُت۔ أمِس آ حضرت قاسم سٕنٛدۍ پارٕ پارٕ بدنن قبر پھُٹرومُت۔ أمِس متہٕ لاج تہٕ یہِ شمشیر ہُنٛد وار۔ دپان، لعینس عار آو نہٕ۔ عزادارو کیٛاہ کوٚرُن؟ دپان، وار تُلُن، یہِ لایون سید شہداہس۔ مگر عبداللہن کیٛاہ کوٚر؟ کھووُر بازوے مبارک، یہِ رٔٹٕن سپر سید شہداہس۔ ہورٕ آیہِ شمشیر، یورٕ عبداللہ سُنٛد لۄکُٹ بازوے مبارک۔ جناب شیخ فرماوان، اکہِ طرفہٕ آو شمشیر ہُنٛد وار، عبداللہ سُنٛد بازو آو ژٹان ژٹان، استخوان مبارک کوٚرنس جدا، لحم مبارک کوٚرنس جدا، بازو روٗد اویزان۔ عبداللہن دیُت خیمہٕ گاہ صدا، دوٚپنس، دٮ۪دِ ول، مےٚ کوٚرُے جان فدا۔ معرفت امام حسین علیہ السلام کر عطا، زیارت 14 معصومین پاک علیہم السلام کر نصیب، شفاعت سید الشہداء علیہ السلام کر نصیب۔ پروردگارا، یِمو التماس دعا ووٚنمُت، تِہنٛدۍ نام بنام حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، ملتمسینن ہٕنٛدۍ حاجات تھاو روا، صاحب نذورن ہٕنٛدۍ حاجات تھاو روا۔ خداوندا، بحق امام حسین علیہ الصلوۃ والسلام، بحق حضرت علی اکبر علیہ الصلوۃ والسلام، بار الہا، سانہِ قومٕکۍ نوجوان جوان تھاو صحیح و سلامت، ایمان کامل، صحت کامل کرُکھ عطا، علمُک بہار کرُکھ عطا، ایمانُک بہار کرُکھ عطا۔ یِم بے روزگار، تِمن کر باعزت روزگار عطا۔ یِمن روزگار چھُتھ عطا کوٚرمُت، تِمن کر وسعت روزی عطا۔ خداوندا، صاحب زراعتن کر زراعتن برکت، صاحب تجارتن کر تجارتن برکت، صاحب مکاسبن کر مکاسبن برکت۔ بحق امام زین العابدین سید الساجدین علیہ السلام، بار الہا، کل مریض بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، مد نظر بیمارن بخش شفا، حاضرینن منٛز بیمار، بیمار دار، تِمن بیمارن بخش شفا۔ خداوندا، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق عصمت کبریٰ حضرت فاطمۃ الزہرا علیہا السلام، پروردگارا، سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن کر عفت و آبرو عطا، شرم و حیا کرُکھ عطا، عزت و آبرو کرُکھ عطا۔ خداوندا، بحق باب الحوائج حضرت علی اصغر علیہ السلام، بار الہا، یِم بے اولاد چھِ، تِمن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، یِمن اولاد چھِتھ عطا کٔرمٕتۍ، تِہنٛدۍ اولاد تھاو صحیح و سلامت۔ خداوندا، امام زمانس کر اذن فرج عطا۔ معرفت امام زمان کر نصیب، منتظران امام زمانن سۭتۍ کر محشور۔ خداوندا، بصدقہ امام زمان آیت اللہ خامنہ ای، آیت اللہ سیستانی، باقی مراجع عظام، علماء دین تھاوُکھ صحیح و سلامت۔ روز بروز کرُکھ عزت و آبرو عطا۔ دشمنان اسلام کرُکھ نیست نابود، دشمنان اہل بیت کرُکھ نیست نابود، تکفیریت کرُن نیست نابود۔ عالم اسلامس کر فتح و نصرت، کامیابی عطا۔ انقلاب اسلامی ایرانس کر کامیابی عطا۔ حزب اللہ لبنانس کر کامیابی عطا۔ مدافعین حرم جایہِ جایہِ وٕنکیٚس دین مبین اسلامس حفاظت کران، پروردگارا، تِمن سارنٕے کر پنٕنۍ حفاظت تہٕ نصرت عطا۔ خداوندا، از فتنہ آخر زمان تھاو در امان۔ اسہِ سارنٕے کر عاقبت بہ ایمان عطا۔ اسہِ سارنٕے کر با عزاداران سید الشہداءن سۭتۍ محشور، با باقین ابا عبداللہ الحسینن سۭتۍ کر محشور۔ خداوندا، سال آیندٕ واتنٲیزِ یِمن دۄہن پٮ۪ٹھ بصحیح سلامت۔ پروردگارا، سانٮ۪ن اموات تہٕ گذشتگانن کر مغفرت، سانٮ۪ن علماء اعلامن، مراجع عظامن کر مغفرت، اموات حاضرینن کر مغفرت، تازٕ مرحومینن کر مغفرت، مرحوم آغہٕ صٲبس کر مغفرت، قبر تِہنٛز کر پر نور، روح کرُکھ مسرور، بحرمت الفاتحہ۔ بسم اللہ۔